مرزا آسمون دپوس قرآن یمتی اختلافات چک تلان ربی کائناتن فرموت من روحا ما اوبینا ہوں پور دنیا اگر قیامت استام کرک دی یہ چاہ کہ اتس ونان چھ آسمان کھست چھ نا ونان کھست کرک دی دی کھست چھ آسمان دپک صحابن اس نعوذ باللہ آخ اکی سید بغض تم اس آخ اکی سید دشمن تم اس آخ اکی سید عداوت پور دنیا اگر یہ کر رب فرماوان روح ما او بینہم تم اس اخ کے سید رحم دل چلے چون کن رب سند مرزا کوت وات ام پت ونس دپس یم روایت چ یہ ہس صحیح اس نہ چھن صحیح بخاری صحیح مسلم یا باقی حدیث شریف چن کتابن من یم روایت یم ہس صحیح مگر یہ ہس مقام اخ مس انسان سند علماء چ ونا علماء نے متعلق الماء اذا بلغ القلتین لم يحمل الخبث آب یلی زمٹ کا آسی شن گندگی ہند قطر سیت نجس گسا اشتیم عالمان متعلق وانا ولی یلی تیم آسان یمن رب صف پت صف قرآن مجید اس مزا تعریف کرا تو کرو پانے انداز کنم تی لٹاو قرآن مجید اس مزا یا ایوہ اللذین یہ کس اس رب فرماوا برونٹ کن کم ہوئیس آز وقت کان دیپ نا میں چن تی ہند ایمان چن میں باسان سی بس ایکس عالم سن پروان حس پران سو دپا من احدث بدعه احل الصيف فرما یس کہ انسان بدعت ایجاد کران سو چھ الٹیمیٹلی واتان تت بدعتس پہ تلوار جائز قرار دینستا سو مطلب کیا گو سو چھ آسان پگہ یم زن تمس تم پلو چھ نا آسان سو چھ تم سند پلو چھ تم سندس تت تھاٹس پہ کن تہ ایکسٹریمس پہ گژھنہ خاطر آسان تیار ون اس نفر ونان سنا مسلمانی پتہ ات پہ پکن ول بیم چیز سہ ریفرنس دان تو اتنس سہ پہ ات منہجس پوت ہیوان یا لوب ہیوان مگر ام پتہ رب کائنات کن شکر سنا کہ تم دیت واریہن مسلمان ات منہجس پہ علمی طور بیہ عملی طور آبیری کرنک توفیق تو رب العالمین بنوین اس حقیقی مانن مز تمنی لوکن سر ون یل منہج اس وچان کن تہ منہجس متعلق تت پن اصول آسان قواعد و ضوابط آسان بنیاد آسان تمن بنیادن پہ اکس انسانس تم سمجھن آسان بی تمن پہ روزن کار بند لازم آسان اگر اس تم منہجچ کت کرو اس منہج سلف کس بارس مز پرابلم سہ گو یہ کہ ات منہجس ست وابست لکن ہند واریہ تعداد بذات خود امہ منہج کے اصولوں نشن بے خبر بہ دم تہ مثال جمعہ دہ اس بات خان صاحب نے بڈگام تت ونو مے اگر اس پرس کان اسلامک تعارف اس اگر تمس ونو اسلام حض تریش چین دشنی ات یہ چین ترین شہن مز بسم اللہ کرون آغازس مز حمد پارون آخرس پہ اس نفر ونان جواب صحیح کن غلط مگر اسلامک تعارف چھا یہ اگر وہ کان نفر کن وجہ کنتھن یہ خور ات چوان تریش اس دب یہ اسلام نیبر یم نفرن یہ جواب دیت کت کر تم اصل مگر یہ جواب اس نہ صحیح یل حدیث جبریل مز سوال آو کرنا رسول اکرم صلی اللہ علیہ وسلم اخبرنی عن الاسلام تل حض اس فرمایو اسلام کیا تمو کیا فرمو ان تشہد ان لا الہ الا اللہ وان محمد رسول اللہ صلی اللہ علیہ وسلم و تقیم الصلاۃ و تؤتی الزکاۃ و تصوم رمضان و تحج البیت ان استطعت الیہ سبیلا گو پانچ ارکان ایمان کر تمو بیان یس یم پانچ ارکان ایمان مانی تو بس اجمالی طور ونان مسلمان یس یمو مز پانچو مز کن کر انکار زانت مانت
بلا کانٛہہ عذر کانٛہہ جسٹِفِکیشن سُہ چھُ اسلام نٮ۪بر. گوٚو ییٚتٮ۪تھ یُس اسلامُک ییٚلہِ اسہِ تعارُف دیُن چھُ تیٚلہِ چھِ اسہِ اسلامٕچ یۄس زن فاوُنڈیشن چھِ یۄس امِچ بُنیاد چھِ یِم امِکۍ بیسِک پرنسِپٕلز یِمن وَنان چھِ تِمن اصوٗلن ہٕنٛز چھِ اسہِ اتنس جواب دیُن. أسۍ ہٮ۪کو نہٕ ؤنِتھ اسلام چھُ یُس مےٚ اوٚتامتھ مِثال عرض کٔر اسلام ہسا چھُ ترٛیش دٔچھنہِ اَتھ چھِ سُہ چھُ اسلامس منٛز پتہٕ أنٛدرٕ اکھ مسلہٕ اکھ اکھ سُنت اکھ اکھ خٲر اکھ مگر اسلام ہٮ۪کو نہٕ أسۍ تمہِ سۭتۍ یہِ کٔرِتھ. یِہوے مسلہٕ چھُ گوٚمُت منہجہِ سلفس تہِ. اگر تۄہہِ کٲنٛسہِ شخصس چھُ آز ونُن ژٕ کر منہجہِ سلف قبوٗل مثلا تۄہہِ چھِ دعوت دِنۍ امِچ تُہۍ کیاہ ؤنِو أمِس اِنسانس ژٕ کِتھ پٲٹھۍ ژٕ کیاہ کر ژٕ یِکھ اسلافن ہٕنٛدِس طٔریٖقس پٮ۪ٹھ. یہِ چھُ الحمدُاللہ سارنٕے پتہ یہِ دعوت چھنہٕ جمعیت اہلِ حدیثٕچ کٔشیٖرِ منٛز یعنی تِمو کٔڑ کینٛہہ نفر سمے آز برونٛٹھ 50 ؤری یا 100 ؤری پتہٕ بنوو تِمو کینٛہہ نٔو کانٛہہ دٔلیٖلا پتہٕ دوٚپُکھ لوٗکن یہِ مٲنِو نہٕ یی. یہِ چھُ ہُمن اسلافن ہُنٛد دیٖن سمجھنُک طٔریٖقہٕ کار. وۄنۍ چھُ رۄبہٕ سُنٛد فضل کہِ یِم یِم افراد ؤتھۍ یِمن تہِ دیُت رۄبن تٔتھۍ آبیٲری کرنُک توفیٖق باقٕے کُچھ نہٕ ہے. کُنہِ ساتہٕ آسہِ یِمن منٛز تہِ تِہنٛدِس منہجس نِش عملی یا علمی طور دوٗریر. یہِ ہیٚکہِ بشری کمزوٗری تہِ ٲسِتھ یہِ ہیٚکہِ علمی کمزوٗری تہِ ٲسِتھ یہِ ہیٚکہِ عملی کمزوٗری تہِ ٲسِتھ. تتٮ۪تھ ونو نہ ییٚتٮ۪تھ چھُ منہج مُطابق اسلافن ہٕنٛدۍ منہج مُطابق چھِ غلطی گژھان. کُنہِ جایہِ آسن تِم تمچی کتھ کران الحمدُاللہ غالب چھُ تی خٲر چھُ تی مُشاہدٕ چھُ تی تہٕ رۄب العالمیٖن کٔرِنکھ تِم کوٗشہِ قبوٗل. اِسلیے وَنُن چھُ ییٚلہِ تُہۍ أمِس دعوت دِیِو اگر أمِس أسۍ وَنو اہلِ حدیٖث ہسا گوٚو یا سلفی منہجس پٮ۪ٹھ پَکن وول ہسا گوٚو سُہ چھُ سیٖنَس پٮ۪ٹھ اَتھٕ گنٛڈان بیٚیہِ چھُ سُہ رفُ الدین کران رُکوٗع وِز بیٚیہِ چھُ سُہ آمیٖن بِلجہر کران مثلاً. اگر أسۍ أمِس یِہوے وَنو تعارُف یہِ چھُ منہجہِ سلف أسۍ چھِ وَنان صحیح کِنہٕ غلط جواب ؤنِو یہِ چھُنہ تیٚلہِ منہجس منٛز کِہیٖنۍ. ییٚتہِ چھِ ہوے کَتھ یِوان صادِق. اَسہِ اوس منہجہِ سلف کٮ۪ن بُنیادن ہٕنٛز کَتھ کَرٕنۍ أمِس اصوٗلن ہٕنٛز. اصوٗل چھِ وَنان موٗلن جَڈس روٗٹٕس. اَسہِ ٲس موٗلن ہٕنٛز کَتھ کَرٕنۍ أمِس سۭتۍ مگر أسۍ چھِ اَمہِ کٮ۪ن بازے پن ؤتھرن ہٕنٛز کَتھ کَران أمِس. اِسلیے ییٚلہِ أسۍ یہِ صوٗرتحال چھِ وٕچھان گوٚو پرٛابلِم چھِ یہِ چیٖز کہِ یِم زَن اَتھ منہجَس سۭتۍ وابستہٕ اَفراد چھِ بسا اوقات چھِ تِم تہِ کُنہِ جایہِ کُنہِ غلط فہمی منٛز یہِ چیٖز کَران. وَنان چھِ تِمن اصوٗل وَنان چھِ تِم فروع یعنی وَنان چھِ تِمن بُنیٲدی کَتھ وَنان چھِ تِم دوٚیمہِ درجِچ کَتھ. اَمہِ پَتہٕ یُس اَتھ منہجَس منٛز وۄنۍ سُہ مسلہٕ گوٚو یُس مےٚ وٕنکیٚنَس کَتھ چھِ کَرٕنۍ چوٗنٛکہِ اَتھ منہجَس منٛز ٲسۍ اَسہِ اَکھ ٹرٛیک اَکھ دِنہٕ آمُت قرآن و سُنت سَمجھن کِس بارَس منٛز. ییٚلہِ أسۍ اسلافن ہٕنٛدۍ دیٖن سَمجھنٕچ کَتھ کَرو أسۍ چھا یَلہٕ کِنہٕ أسۍ چھِ بنٛد؟ یہِ چھُ وۄنۍ سوال آسان. اَمی سۭتۍ گژھِ یہِ مسلہٕ واضح کہِ یُس زَن سون ٹایٹٕل چھُ ہلہِ سلفیہ حُریت فِکِر. کیٛاہ سلفیت چھا فِکری آزٲدی یا فِکرِ ہٕنٛز آزٲدی؟ أسۍ چھا سونٛچ کے طور پر دیٖن سَمجھن کے طور پر چھا أسۍ آزاد؟ اَسہِ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ سَمجھو. یہِ چھُ مسلہٕ. ییٚلہِ أسۍ کَتھ چھِ کَران کہِ منہجہِ سلف گوٚو کیٛاہ أسۍ چھِ واتان تٔتھۍ نۄقتَس پٮ۪ٹھ یُس زَن علامہ البانی رحمتہ اللہ فرمایو فرمووُکھ فہمُنا مُقیدُن بہِ فہمہِ سلف صالح. تِمو فرمایو یُس زَن سون فہم چھُ یعنی دیٖن سَمجھنُک سُہ ہسا چھُ مُقیت سُہ چھُ گٔنڈِتھ سُہ چھُ تَتھ چھُ گیراو کٔرِتھ سُہ چھُ اَٹیچ کٔرِتھ کَتھ سۭتۍ بہِ فہمہِ سلف صالح سانٮ۪ن اسلافن ہٕنٛدِس فہمَس سۭتۍ یِمے صحابہ تابعیٖن تبع تابعیٖن. أسۍ گٔژھ نہٕ تِہنٛدِس فہمَس نٮ۪بر نیرٕنۍ یا أسۍ گٔژھ نہٕ تِہنٛدِس فہمَس مُخٲلِف بَنٕنۍ مگر گژھان کیٛاہ چھُ أسۍ چھِ سَمجھان پَننہِ جایہِ. اچھا گۄڈٕ وٕچھو اَتھ اُلٹہٕ کیٛاہ چھُ. اَتھ اُلٹہٕ چھُ تُہۍ وٕچھِو کۭتیاہ نظریات بَنے یَتھ اُمَتَس اَنٛدَر کۭتیاہ مُفکِر ؤتھۍ یَتھ اُمَتَس اَنٛدَر
کۭژاہ شخصیات پتہٕ تِہنٛز جمٲژ بنے یتھ اُمتس منٛز مُختلِف نظریاتن تحت. تِمن نظریات کیازِ آیہِ وجوٗدس؟ اگر تُہۍ وٕچھِو ساروی کھۄتہٕ بوٚڑ وجہ اوس کہِ تِمو ترٲوہم اسلاف. اگر تِم اسلافن روزے غلام یتھ أسۍ ونو اتھ بارس منٛز یا تابع دار، تیٚلہِ یہِ ہن نہٕ یِم نٔے نٔے خیالات نٔے نٔے تھاٹس یہِ ہن نہٕ دیٖن کِس ناوس پٮ۪ٹھ وجوٗدس. ییٚلہِ تِمو تِم ترٲے نٔتیٖجہٕ کیاہ درٛاو؟ نٔتیٖجہٕ درٛاو اکھ ونان اوس اکھ دٔلیٖل، بیاکھ ونان اوس چھُ بیاکھ دٔلیٖل. گوٚو اگر أسۍ دیٖن سمجھن کِس بارس منٛز تہِ یی سمجھو کہِ أسۍ ہسا چھِ یلہٕ، اسہِ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ پکناوو أسۍ یہِ دیٖن، تیٚلہِ گژھِ اسہِ تہِ سوے ونن یس وننس علاج کرنہٕ خٲطرٕ أسۍ یہِ دعوت ہیٚتھ أسۍ درٛامٕتۍ. أسۍ درٛایے دعوت ہیٚتھ ییٚمہِ غرضہٕ خٲطرٕ کہِ أسۍ نسا گٔژھۍ نہٕ گژھٕنۍ بیگنڈ، أسۍ نسا گٔژھۍ نہٕ نین نین خیالاتن نین نین فِکرن ہٕنٛدۍ گژھٕنۍ شِکار. مگر اگر اسہِ پنُن پان سمجھ اتھ بارس منٛز آزاد، اسہِ گژھِ اُلٹہٕ تہِ یہِ کینٛژھا تِمن گوٚو یِمن أسۍ دپان چھِ علاج کرہاو. وۄنۍ یِمو أسۍ چوٗنٛکہِ اگر أسۍ اتھ پٮ۪ٹھ زبٲنی بیٚیہِ امِکۍ معاملات ییٚمہِ انداز ڈِسکس کرو سُہ گژھِ واریاہ وقت، بہٕ چھُس آز یژھان مۄختصر کتھ کرُن. تتھ چھِ واریاہ وجوٗہات، اس لیے یِمو أسۍ فوراً نوٹس کُن. تۄہہِ برونٛٹھ کَنۍ چھُ الحمدُاللہ گۄڈنِکِس صفس پٮ۪ٹھ وٕچھِو تُہۍ التقید بالمنهج السلفی، یعنی منہج سلفس سۭتۍ روزُن مقید، اتھ منٛز روزُن محصوٗر، نٮ۪بر نہٕ نیرُن، دٔچھُن کھووُر نہ ژَلُن، یہِ چھُ ٹایٹ. امہِ پتہٕ یُس لفظ گۄڈنٮ۪تھ ییٚتنس کتھ کرنہٕ آمٕژ چھِ، ییٚلہِ أسۍ دعوت دِوان أسۍ کیاہ یژھان؟ أسۍ چھا یژھان نوٚو کانٛہہ نعوذ باللہ دیٖن؟ یِتھ پٲٹھۍ بعض لُکھ چھِ ونان ہیٚمِس ہسا چھِ نوٚو دیٖن ونان، کینٛہہ چھِ ونان یِم ہسا چھِ لا دیٖنیت ونان، لا دیٖنیت یا لا مذہب، یعنی یِم ہسا چھِنہٕ کانٛہہ مذہبٕے مانان، یِم ہسا چھِ کانٛہہ دیٖنٕے مانان. مگر ییٚلہِ أسۍ اصلس کُنتھ واتو، سون مطلب چھُ أمِس مُسلمانس وَنُن ژٕ بن اصل مُسلمان، المسلم الحقیقی چھُ سون مطلوٗب، ژٕ بن اصل مُسلمان. وۄنۍ ییٚلہِ أسۍ اصل مُسلمان وٕچھو، یہِ مُسلِم کٔمِس وَنان؟ اگر تُہۍ وٕچھِو تَتھ منٛز ییٚلہِ أسۍ وَنو نہ حظ سٲنۍ دعوت نہ حظ چھےٚ نٔو دٔلیٖل کینٛہہ، مُسلمانَس چھِ أسۍ وَنان ژٕ بَن اصل مُسلمان، پَتہٕ چھِ ژور لفظ أمِس مُسلمان سٕنٛدِس ڈیفِنِشَنَس منٛز تۄہہِ ڈِکشنرِیَن منٛز یا تعریٖفاتَن ہٕنٛز کِتابَن منٛز نیران. گۄڈنیُک چھُ تۄہہِ مُسلِم، دوٚیِم چھُ مُستسلِم، ترٛیٚیِم چھُ الخادِع، ژوٗرِم چھُ المُعتَنِق. مُسلِم یہِ چھِ وَنان تٔمِس جانوَرَس یَس نَستہِ منٛز آسہِ رَز ترٲومٕژ مٲلِکَن، پَتہٕ آسٮ۪س پانَس پَتہٕ پَتہٕ پَکناوان. ییٚلہِ تٔمِس وَنو مُسلِم، تیٚلہِ چھا مُسلمان بےٚ گَنٛڈ کِنہٕ مُسلمان چھُ گَنٛڈ کٔرِتھ؟ دوٚیِم لفظ المُستسلِم، المُستسلِم گوٚو یِم سَرَنڈَر کوٚر، اِستِسلام کوٚر، اِستِسلام گوٚو سَرَنڈَر کَرُن. اگر مِثال کہِ طور پَر بہٕ کَرٕ تۄہہِ برونٛٹھ کَنٮ۪تھ سَرَنڈَر، اَتہِ چَلہِ حظ میون وۄنۍ کِنہٕ تُہُنٛد؟ چَلہِ نہ وۄنۍ تُہُنٛد، میون کَتہِ چَلہِ؟ گوٚو یُس سَرَنڈَر کَرِ سُہ چھا یَلہٕ کِنہٕ بنٛد؟ ترٛیٚیِم الخادِع، یُس جھُکیو کٲنٛسہِ برونٛٹھ کَنٮ۪تھ، جھُکُن چھِ اَکھ علامت آسان کہِ مےٚ مون چون، یَتھ أسۍ وَنان چھِ سَرِ تَسلیٖم خم کَرُن، قبوٗلیتُک کَلہٕ جھُکاوُن. ییٚلہِ أسۍ یہِ جھُکاوو پَتہٕ کَتہِ چھُ میٲنۍ اَتہِ کارِستٲنی چَلاوٕنۍ؟ ژوٗرِم لفظ چھُ آمُت المُعتَنِق، المُعتَنِق کیاہ چھُ آسان؟ یہِ چھُ ترٛاوان کانٛہہ نٲلۍ پانَس کانٛہہ چیٖز، مِثال دِمو أسۍ أمسٕے جانوَر سٕنٛز، جانوَرَس چھِ نٲلۍ آسان ہٹۍ کوٚر، تَتھ چھِ پَتہٕ رَز گَنٛڈان. گوٚو یُس أمِس یہِ ہٹۍ کوٚر نٲلۍ چھُ ترٛٲو یہِ کَمہِ غرضہٕ خٲطرٕ؟ یہِ چھا گَنٛڈنہٕ خٲطرٕ کِنہٕ یَلہٕ ژھٕننہٕ خٲطرٕ؟ گوٚو یہِ چھُ گَنٛڈنہٕ خٲطرٕ. گوٚو ییٚلہِ أسۍ وَنان چھِ مُسلمانَس، أسۍ حظ چھِ یَژھان بُنیٲدی طور بہٕ تہِ تہٕ ژٕ تہِ، أسۍ گٔژھۍ بَنٕنۍ حقیٖقی مُسلمان. حقیٖقی مُسلمان چھُنہٕ بےٚ گَنٛڈ گژھُن، حقیٖقی مُسلمان چھُ گَنٛڈَس منٛز یُن. کَتھ گَنٛڈَس؟ یہِ چھُنہٕ ہُہ گَنٛڈٕ کینٛہہ آنِیَن کھٮ۪نُک گَنٛڈٕ کینٛہہ، یہِ کُس گَنٛڈ؟ یَتھ پٮ۪ٹھ ییٚتٮ۪س أسۍ کُنہِ جایہِ گٔنٛڈِتھ چھِ آسان. أسۍ چھِ دیٖن کِس بارَس منٛز گٔنٛڈِتھ تھاونہٕ آمٕتۍ، گٔنٛڈِتھ تھاونہٕ آمٕتۍ کَس؟ رۄبہٕ سٕنٛدِس دربارَس منٛز تہٕ رسوٗلِ اکرم صلی اللہ علیہ وسلم سٕنٛدِس فرمانبردٲری منٛز، أتھۍ منٛز چھِ أسۍ گٔنٛڈِتھ تھاونہٕ آمٕتۍ. اسلیے أسۍ چھِ یَژھان تَتھ گَنٛڈ یُس یہِ چھُ یہِ گوٚژھ مضبوٗط گژھُن، نہ کہِ أسۍ گٔژھۍ یَلہٕ گژھٕنۍ. تِمن چھِ وَنان لۄگل جانور، لۄگل جانورَن ہٕنٛدۍ پٲٹھۍ گٔژھۍ نہٕ أسۍ گژھٕنۍ یَلہٕ
أسۍ ژَلو کال آسو أسۍ عیٖسٲیِس سۭتۍ بیٚکہِ دۄہ آسو یہوٗدِس سۭتۍ بیٚکہِ دۄہ آسو بیٚکِس بَلایہِ سۭتۍ، یہِ دٔلیٖل چھَنہٕ مُسلمان حقیٖقی مُسلمانَس چَلہِ نہٕ یہِ. اچھا اَمہِ پَتہٕ پَکو برونٛٹھ پَہَن. مِن اَساسِیاتِ سَلَفِیہ، مےٚ چھُ وٕنکیٚنَس اَصلی تۄہہِ وَنُن کہِ بحثیتہِ سَلَفی یا منہجہِ سَلَفَس منٛز کوٗتاہ چھُ اَسہِ ریسٹرکشنٕز، کوٗتاہ چھِ أسۍ گٔنڈِتھ، کوٗتاہ چھُ اَسہِ یہِ کہِ نہ سا تُہۍ چھُو أکِس مخصوٗص طٔریٖقہٕ کارَس پابنٛد، تُہۍ نہ چھِو نہٕ یَلہٕ کینٛہہ. اَمہِ پَتہٕ وٕچھو أسۍ یَلہٕ تہِ چھا کانٛہہ، پَتہٕ چھا سُہ پانَس سَلَفی تہِ وَنان، تَمہِ سۭتۍ کیٛاہ گژھان تِم چیٖزَن برونٛٹھ کُن. حصرُل اعتبار بالوحی، ییٚلہِ اہلہِ دعوتہِ یا منہجہِ سلفَس منٛز ییٚلہِ أسۍ کَتھ چھِ کَران، پَتہٕ ییٚلہِ أسۍ چھِ کَران اَتہِ کَتھ کہِ حُجت کیٛاہ چھُ، دیٖنی حُجت کیٛاہ چھُ، اعتبار کَتھ، معتبر کیٛاہ، اَسہِ چھِ فوراً یِوان برونٛٹھ کُن رسول اکرم صلی اللہ علیہ وسلم فرمان ترکتُ فیکُم امرین، مےٚ ہَسا ترٲیمو تۄہہِ منٛز ہدایتہِ کٔژ سرچشمہٕ زٕ. تُہۍ وٕچھِو منہجہِ سلفَس سۭتۍ یِم وابستہٕ افراد چھِ تِمن چھُ واریاہن محاذن پٮ۪ٹھ پیوٚمُت لَڑُن. کُنہِ جایہِ ووٚتھ کانٛہہ نفر تٔمۍ دوٚپ ییٚتہِ اکثریت یَتھ کُن آسہِ تٔتھۍ سۭتۍ پَکو، مگر اہلِ حدیٖث کیٛاہ اوس وَنان یا منہجہِ سلفَس سۭتۍ کہِ ترکتُ فیکُم اما. اگر بہٕ تۄہہِ اکٲے مِثال دِمہٕ، اِمام احمد بن حنبل رحمتہ اللہ، ییٚمہِ ساتہٕ فِتنہٕ خلقہِ قُرآنَس منٛز تِمن سۭتۍ سُہ سلوٗک کَرناو، ژٕ وَن سا قُرآن چھُ مخلوٗق یعنی کرٛیشَن، اگر تہِ وَنو تیٚلہِ چھُ اَتھ منٛز ٲب تہِ مانُن نعوذ باللہ، تِکیٛازِ یُس زَن پٲدٕ چھُ آسان کَرنہٕ آمُت کانٛہہ چیٖز مخلوٗق یُس آسان چھُ أمِس منٛز چھُ نۄقص آسان، یِم تہِ وَنان ٲسۍ کہِ تُہۍ مٲنِو یہِ چھُ مخلوٗق، تَمیُک مطلب گوٚو اَتھ منٛز چھُ ہیٚکہِ ٲب ٲسِتھ نعوذ باللہ، مگر علماء سلف ٲسۍ دَپان یہِ چھُ رۄبہٕ سُنٛد صِفت، یِتھ پٲٹھۍ رۄبَس چھُنہٕ ٲب تِتھٕے پٲٹھۍ چھُنہٕ تٔمۍ سٕنٛدِس صِفتَس منٛز تہِ ٲب آسان. مسلہٕ گوٚو بَڑان یُس زَن تۄہہِ بوٗزمُت چھُ فِتنہِ خلقہِ قُرآن، یَتھ پٮ۪ٹھ بَجہِ بَجہِ کِتابہٕ تہِ چھےٚ لیکھنہٕ آمژٕ، مگر تُہۍ وٕچھو اِمام احمد بن حنبل رحمتہ اللہ، ییٚمہِ ساتہٕ تِمن کَمر اوس کوڈو سۭتۍ ژَٹنہٕ یِوان، تِہُنٛد اوس جواب یُس تاریخَس منٛز چھُ دَرٕج، ایٖتوٗنی بہِ آیتِ مِن کِتابِ اللہ او بہِ سُنَّتٍ مِن سُنَنِ رسولِ اللہ صلی اللہ علیہ وسلم حتّٰی اقول بہِ، اگر تُہۍ یَژھان چھُو کہِ بہٕ گوٚژھُس تی وَنُن یہِ تُہۍ چھُو یَژھان بہٕ وَنہٕ، بہٕ تہِ وَنہٕ تی، مگر شرط چھُ صرف أنِو تُہۍ زٕ چیٖز، یا أنِو آیتُ مِن کِتابِ اللہ نَتہٕ أنِو سُنَّتُ مِن احادیٖثِ سُنَنِ رسولِ اللہ صلی اللہ علیہ وسلم. ٹھیٖک، تِمو ووٚن نہٕ ترٛیٚیِم چیٖز تُہۍ أنِو بادشاہَس کیٛاہ چھُ خۄش گژھان تَتھ أنِو مۄہر ترٛٲوِتھ بہٕ تہِ مانہٕ. ٹھیٖک، وۄنۍ یُس اَکھ اِنسان اَنہِ کانٛہہ چیٖز تہٕ کَرِ اَتھ اَنٛدَر شٲمِل، دَپہِ نہٕ حظ خاب تہِ مٲنِو، اَکھ أکۍ جان اِنسانَن چھُ خاب وٕچھمُت، سُہ مٲنِو دیٖنَس منٛز حُجت مِثال کہِ طور پَر، تٔمِس وَنو أسۍ جواب کیٛاہ برونٛٹھ کَنۍ چھُ جواب مَن احدا صفی امرِنا ہاضا ما لیس منہ فہوا، باسے ما مانہِ ہا میون مِزاز تہِ أمسٕے وَنَن وٲلِس سۭتۍ یِم فلٲنۍ صٲبَن ووٚن خاب وٕچھ، بٔلکہِ چھُس بہٕ تیوٗتاہ کَمزور باسے ما مانہٕ ہا بہٕ تٔمِس برونٛٹھ بَروسہٕ کٔرِتھ تٔمِس بُزرگَس پٮ۪ٹھ، مگر اَتھ چھِ رَد آسنٕچ مۄہر ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم، رِجیکٹِڈ، تُہۍ ہیٚکِو نہٕ، أسۍ ہٮ۪کو نہٕ تِہنٛدِس شریعتَس منٛز بیٛاکھ کانٛہہ چیٖز دٲخل کٔرِتھ، اِسلیے وۄنۍ چھِ اَسہِ پابنٛد کِنہٕ أسۍ چھِ یَلہٕ، اگر یَلہٕ آسہٕ ہاو تیٚلہِ وَنہٕ ہاو دۄہ دِش آز چھُ مےٚ باسان یِتھ پٲٹھۍ، آز چھُ ہَم آز کَرو یَتھ چیٖزَس پٮ۪ٹھ ووٹِنٛگ اگر زیادٕ أتھۍ کُن آے، یا آز وٕچھو فَلٲنۍ بُزرٕگ کیٛاہ وَنہِ، پَکھاو نا تیٚلہِ أتھۍ پٮ۪ٹھ، مگر أسۍ چھِ پابنٛد. تِمو فرمو یُس اَتھ منٛز کیٚنٛہہ مٔزیٖد چیٖز ہٮ۪تھ یِیو فوارات سُہ چھُس مَردوٗد، پَتہٕ کیٛاہ اَثر تَتھ پٮ۪ٹھ محنت کَرنَس. اَمہِ پَتہٕ پَکو برونٛٹھ اَتھ تقیُد بہِ منہجہِ سلف یا فہمہِ سلف، یِمَن اَسلافَن ہِنٛدِس فہمَس پٮ۪ٹھ تِہٕنٛز وے آف اَنڈَرسٹینٛڈِنٛگ یۄس أسۍ وَنان، تِمو کِتھ پٲٹھۍ سَمٕجھ یہِ دِیِن. مِثال کے طور پَر أسۍ چھِ وٕچھان رۄبہٕ سُنٛد فرماو اَقِمُ الصلاة، ہاں رۄبَس مٔنٛگِو کہِ مےٚ گوٚژھ نہٕ زیادٕ یہِ زیٹھُن، تِکیٛازِ میون عادت چھُ یہِ بُرٕ عادت زٕز ترٛےٚ ترٛےٚ گَنٹہٕ، تہٕ مگر آز چھُس بہٕ یَژھان بہٕ کَرٕ ہا مۄختصر، بیٚیہِ چھُ الحمدُاللہ تُہۍ تہِ طالبہِ علم، تُہۍ چھُو سٮ۪ٹھاہ پَران بوزان ہیٚچھان، میٛٲنۍ اِشارات چھِ اِنشاء اللہ سٮ۪ٹھاہ. اَسلافَن ہُنٛد یہِ سو دیٖن سَمجھنُک یُس طٔریٖقہٕ چھُ، اَتھ نِش چھُنہٕ اَسہِ نٮ۪بَر نیرنٕچ گُنجٲیِش کینٛہہ، یہِ چھُنہٕ اِختِیٲری مَسلہٕ کینٛہہ، بیٚیہِ چھُ یہِ رۄبہٕ سُنٛد فرماوُن اَتھ بارَس منٛز، یہِ چھِ پرٛابلِم. واریاہ مُسلمان بٲے تِم چھِ سَمجھان یُس یہِ سَلفی تھاٹ چھِ یا سَلفی آیڈیالجی یَتھ تِم وَنان، یہِ ہَسا چھِ یِمو
أيك جماعتن ألغي كرمس باتشوتا باي تيم كمان كمان كونشي كرام منصوب كوني وزبانا نيشي ابن تيمية كوني وزبانا نيشي إمام بخاري مزبانا نيشي سناولا أمرت سري بازي بانا نيشي محمد بن عبد الوهاب رحمه الله أجمعين تو اس پہ ونان پنہ بے خبری سم چیز بہرحال اللہ تعالیٰ کر سارے اصل ہدایت یل وچان امک فاؤنڈیشن منہج سلف تم اس آیات بروٹ کنت یہ تفسیر تو الحمد للہ پریمت مجھ شاہد ون شاہد گو اس نقطہ بنیادی مطلوب آسان شاہد ربن یل فرمو ومن یشاقق الرسول من بعد ما تبین له الہدی ویتبع غیر سبیل المؤمنین نوله ما تولى ونصله جهنم وساءت مصيرا یس امہ آیت مز مے شاہد یعنی مطلب نقطہ سہ یہ ہسا ان مومن ہز و تراو مومن کم ایسے امس قرآن نازل اس گسان یمے اسلاف یمے صحابہ سہ یہ و تراو تمس کیا گھس نولہ ما تولى یا گمراہی من سہ گو اس بڑراون تھی مز و نسلہ جہنم پتہ سوزوں کت و ساعت مصیرا ونچا یہ اسلافن ہن دین سمجھن مسئلہ اختیاری کن یہ اضطراری اضطراری گو مطلب مجبوری ات چھن کانہ گنجائش اس یہ ترائے تمس روزن جہنمس گھن خاطر تیار یہ ظہور صبن یہ قرآن مجید اللہ تعالیٰ فرماو اس لیے اس تم اسلاف ہندس بارس من یل ول آز گوس گس بہ فلنس ست پگہ گس بہ فلن نہیں اس آیت اس ات خطر بنیاد بناوان سو ون کہ اگر تھی تم نش ڈلو رب بڑرو تھی گمراہی مز یت مز پیو یہ گو دنیا مز سزا بیہ گو آخرتس مز نسلہ جہنم ربس من گو رب دشو مصیبتوں نش دن یاد دم آیت اس آمز فینامن مسلم آمن تم فقد اهتدوا وان تولوا فانما هم في شقاق شاهد شيء وان تولوا فانما هم في شقاق وان اگر یمن مومنن ہندس طریقس بوت پھر کمن مومنن یمن صحابت اصلا فانما هم في شقاق تلحس بے یم دور رسمس راہ راست نشان اس دلی فسیکفیکہم اللہ رب کرو تو ہند شر نش رچ وہ سمیع العلیم سہ سٹھا بوزون تو زان گو یہ انسان شریر بنان بیچ انسان راہ راست نشن دور پیوان یل یہ تم اسلافن ترا ون یلگی کن ون گانڈ اب پہ وچو آیت بلکہ حدیث مبارک یت مز رسول اکرم صلی اللہ علیہ وسلم فرمو ارباز بن ساریہ سند حدیث رضی اللہ عنہ پتہ فرمو کہ رٹزو میون تو بیمان ان خلفان ہن طریقہ اخ تفسیر تر شارحین حدیث ونان خلفا سے مراد ساری صحابہ بہرحال فرمو تمسکو بہا ات کرزو تحفظ نہ چیر تھا مضبوط تھا و عدو علیہ بن نواجز ات کرزو کم سے تھا اگر دندو ست ونو یہ کمزوری اڑمو سن ارمو سو بھی ہو ڈاٹ پریت کن فکر تران پتم دندو ست کرزو ات تھف ون پتم دندو سے تھف کریں گو اس بندش کن اس یل یہ بندشو ہند لفظ گھس آج سمجھ یون بس یوت میں اصلی ون فرمان علامہ مقبل الوادی رحمۃ اللہ علیہ فرمان السلفیہ لیست جبہ فرمان سلفیہ جبہ کی جبہ ونتو تھی پھیرن کشرس مز یہ پھیرن یلبسوہا من اراد یس یس سہ لاگہ ات و اذا اراد خلعہا خلعہا پتہ یل یس دپ آز ووت ون مارچ وہ تھو بہ یہ پھیرنہن نبر کڑت پتہ وچ اس بروٹ کن اس کتن کتن چی نبر کڑا بل ہی التزام منچ مسئلہ بعض دفعہ کان انسان کران یہ دپان نم نمتن کتن مز مان بہ اسلافن مگر کن اکس کتہ مز ہسا مان بہ اخلافن یعنی تمو پت آئے پتہ کورک تہندس مخالف بہ ہسا تراو کت اسلاف اتی بہ رٹ پتہ یم سن اس پتہ تم واد آو تہندس مخالفت کر یہ صحیح کران مونو نو تہ اخ دمو ستی نبر نیر تو یہ یت کن تہندس تہ کیا جواب اتی کیا صحیح کران
جواب چھ اخ منج سلفس مزن چھ اخ عملی اصول اخ سوچو تا یہ نسانی انڈرلائن کرے السلفیتو لا تقبل المشارکہ تیزو یاد ذہن اسمت تیزو یاد السلفیت لا تقبل المشارکہ سلفیت چھن یک دلیل بدم تو اس پر اک مثال اک اگر تو فقہی مسالکن مز وچھو مسالک عربان مز فقہ زن مذاہب چھ یا مسالک ون تو تتی چھو زن مسلکن ہند پیروکار چھ آسان تمن چھ ز قسم اک قسم چھ سو سدبی جو بھی ہو مجھے اپنے مسلک سے باہر نہیں نکلنا ہے ٹھیک بیاکھ چھ سو دپ اس ہسا ہیکو بعض مسائلن مز بین کن رجوع کرت یہ بہ تہذ کت کران یہ چھ سن کت چھنی کیہ اس ہسا ہیکو تم چھ تت ونان اصلاح المذہب برصغیرس مز چھ ات پیٹھ تھانوی صاحبن واریہ کیہ مطلب محنت کرمت یا کوشش کرمت اس ہسا ہیکو بعض ضرورتس مز بیکس امام سن فتویٰ استعمال کرت تم سیت نسا چھن اس پن مسلک نشان نبر گسان مگر یل اس منہج سلفچ کات کرو منہج سلف چھنا اسی تمی انداز اسی ہوتنا زبان ہے امس چھا یہ آخرس گنجویش نیبر نیردش کن نا اسی تاید کرنا تک اسی کات مگر اس کرو گوڑ پانی نکات مسلو چھ سون یہ کہ اسی منہج سلف چھ اختیار کرن لا تقبل المشارکہ یہ چھن سو منہج کن یا چھ دبک ام مزمان با 90% داہ مان با بیکسون پنسا مان با یہ پنسا مان با بیکسون بس اکس عالمی دین سن بوزان سو شیخ عبید اللہ جابری رحمت اللہ علیہ ہند اکس رسالس کران شرح تتھی مز ون تمو عبارت بک وقال البعض عبارت وچو اک سلفی ون دپان انا سلفی المنہج بہ سا چھس منہج اعتبار کیا و صوفی الروحانیہ روحانیتس پہ چھس بہ صوفین صوفین ست و تبلیغی الدعوہ دعوتس مز چھس بہ تبلیغس و اخوانی التنظیم تنظیمس مز چھس بہ کت ست یہ کیا قسمہ امس کیا ون اوتام مونن تہی مے پرسو تہی مے ون پان تہ تہ دبو اخ پونس تہ نہ چل نہ نم نمت تہ اخ تہ نہ چل نہ یہ گو صاف و شفاف منہج سلفس پہ آس یم چھ پنچن یم چھ پنچہ پنچہ کورمت پنہ سات روپیے پنچہ پونس مانو بہ سلفیت پنچہ پونس مانو بہ صوفیت پنچہ پونس مانو بہ تبلیغیت پنچہ پونس مانو بہ اخوانیت سون جواب چھ یہ چھ سلفیس السلفیت لا تقبل المشارکہ ژٕ کر از سر نو غور ژےٚ کیٛاہ چھی کرُن پانس مہ تھاو ڈارکس منٛز کینٛہہ کھسو بیٚیہِ ہیوٚر واپس تحقیق الانتصابس منٛز چھُ لیکھِتھ عمر عبد المنعم فرماوان الاصول التي بنى عليها اهل الحديث منهجهم في الدعوه الى الله تتھ کتابہِ ہِنٛدِس مقدمس منٛز فرما وقد انتسب اليهم اليوم زورا وتدليسا یا زمانس منٛز ہسا چھِ بعض تِم لوٗکھ یِم پنُن پان چھِ منہج سلفس کُن وابستہٕ کران مگر زورن بہتان تدلیسن بیٚیہِ دھوکھہٕ دِنہٕ خٲطرٕ من لا یعتبروا باصولهم اسہِ کیٛازِ ونان یہِ چھُ زور یعنی بہتان بیٚیہِ تدلیس یعنی دھوکھہٕ وجہ چھُ یہِ کہِ لا یعتبروا باصولهم سُہ کُس مسلمان یُس دپہِ بہٕ ماننہٕ توحیدٕے بہٕ ماننہٕ نٮ۪مازٕے بہٕ ماننہٕ روزٕے بہٕ ماننہٕ زکاتٕے بہٕ ماننہٕ حجی سُہ کپٲرۍ گوٚو مسلمان تِتھٕے پٲٹھۍ یُس منہجہِ سلفٕکی اصوٗلٕے مانہِ سُہ کپٲرۍ کِنۍ گوٚو سلفی وۄنۍ آسہِ سُہ وَنان ہے مےٚ مٲنِو توتہِ سلفی زورن و تدلیسن اکھ بہتان بیٚیہِ بیٚکِس دھوکھہٕ ولا يتقيد بمنهجهم ولا يسير على طريقتهم نہ چھِ تِہنٛدِس منہجس منٛز سُہ مقید روزان آز یُس بہٕ تۄہہِ پیغام چھُس وَنُن یَژھان ییٚتہِ سُہ گوٚو مقید روزُن گٔنڈِتھ روزُن یہِ نَسا چھُنہٕ مُقید روزان یِمنٕے مُتعلِق فرماوان عمر عبد المنعم فرماوان یِہُنٛد یُس زَن انتصاب چھُ اَتھ منہجَس سۭتۍ یا چھُ یہِ زور یعنی بہتان نہ تدلیس یعنی دھوکہٕ دی اختصارس کُنَتھ پکان پکان نتائج التحرر چھُ اَتھ ہیرِ کَنۍ لیکھِتھ نتائج التحرر یعنی یُس یہِ لِبٲٹی أمۍ اِنسانَن نی پنٛنِس منہج کِس بارَس منٛز وَنان چھُ بہٕ چھُس سلفی کیٛاہ وَنان بہٕ چھُس سلفی مگر یہِ چھُ لِبرَل کَتھ چھا سَمجھ یِوان وَنان چھُ بہٕ چھُس سلفی مگر چھُ لِبرَل لِبرَل مطلب کیٛاہ گوٚو لِبرَلِزٕم چھِنہٕ سلفیت اَمہِ دھوکہٕ منٛز نیرو أسۍ تَمی دھوکہٕ منٛز چھُس بہٕ یَژھان آز گژھِ اَسہِ نیرٕنۍ بہٕ تہِ تُہۍ تہِ
سلفیت لبرلزم نہیں ہے. تُہۍ وٕچھو اگر تُہۍ وٕچھو عالمِ عربس منٛز سلفیو یِمن باطل فِکرن پٮ۪ٹھ رد کرنس منٛز سٮ۪ٹھاہ محنت کٔر تِمن منٛز چھُ لبرلزم اکھ لبرالیہ یتھ تِم عربیس منٛز اگر تُہۍ وٕچھو تتہِ نیرِ تۄہہِ اللبرالیہ. پتہٕ وٕچھو تِمو کیاہ چھُ تتھ متعلق لیوٗکھمُت کوٗتاہ محنت چھِ تِمو تتھ پٮ۪ٹھ کٔرمٕژ. وۄنۍ چھُ نتایج کیاہ چھِ امِکۍ نیران؟ یعنی اگر یہِ اکھ انسان یہِ درٛاو کمہِ منٛز یہِ منہجہِ سلف منٛز یہِ بنیو لبرل حالانکہِ وَنان کیاہ چھُ پانس تَمیُک کیاہ چھُ اسہِ کیاہ بوٗز تٔمِس مُتعلِق تٔمۍ سُنٛد پانس سلفی وننس چھِ زٕ مطلب اکھ گوٚو زوٗر یعنی بوہتان بیٛاکھ گوٚو تدلیٖس یعنی دھوکہٕ دی. رۄب کٔرِنۍ اَسہِ سارنٕے اَصلُک ہِدایت. اَمیُک مطلب گوٚو نہٕ اَسہِ چھُ لوٗکن پٮ۪ٹھ شک کَرٕنۍ بیٚیہِ سرٹِفِکیٹ بٲگراوَن وٲلۍ چھِ أسۍ یہِ نہیں ہے. مسلہٕ چھُ یہِ کہِ اَسہِ چھُ سارنٕے پَنٕنِس بارس منٛز سونٛچُن کہِ یہِ کینٛژاہ منہج أسۍ یِمن اصلافن ہُنٛد وَنان چھِ تَتھ کوٚر پَتہٕ سمری تَمِچ بَنٲوِتھ علماہُک اصوٗل اَسہِ بیان کہِ اگر نوٚم نوٚم اصوٗل تُہۍ رٔٹِو اَدٕ وٲتِو تُہۍ اصلافن ہِنٛدِس طٔریٖقس پٮ۪ٹھ. یُس تِمنٕے اصوٗلن آسہِ باغی یَتھ أسۍ وَنو مُخالِف معاند سُہ کَپٲرۍ گوٚو تِہِنٛدِس طٔریٖقس پٮ۪ٹھ. وۄنۍ یُس یہِ کَران چھُ وَنان چھُ بہٕ چھُس سلفن سۭتۍ مگر نیران چھُ بَنیو لِبرل, أمِس اِنسانَس کیاہ گژھان؟ نتایجُ تحرر وٕچھِو تُہۍ. اِتباع الحوا گۄڈنٮ۪تھ چھِ بَنان یہِ خواہِش ہُنٛد غۄلام افرایی دَپان تخلا الہ ہوا یہِ چھِ بَنان خواہِش پَرست. أمِس اوس بَنُن اَصلافَن ہُنٛد تابے دار یہِ چھُ بَنان خواہِشَن ہُنٛد پَرستار. یہِ چھُ الگ الگ, یہِ ہُہ چھُ اَکھ دُنیا یہِ چھُ الگ دُنیا. دوٚیِم اِتباع الشیطان یہِ چھُ کلام اکھ وَننہٕ آمُت حدیٖث چھُنہٕ یہِ مرفوٗعن صحیح من لا شیخ لہُ فشیخ ہُہ شیطان. کٲشِر چھِ وَنان تَتھ یۄس نہٕ پیٖر کٕہٕنۍ چھُ آسان تَتھ چھُ پیٖر شیطان. یہِ چھِ صحیح کَتھ مگر یُس اِنسان ابوٗ بکر وَ عُمر وَ عثمان وَ علی رضی اللہ عنہُم بیٚیہِ جُملہٕ صحابَن پَنٕنۍ پیٖر مانہِ نہٕ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ شاگِرد تِہِنٛدۍ تابے دار آسنہٕ تِہُنٛد دیٖن سَمجاونہٕ کہِ اعتبار تٔمۍ سُنٛد پیٖر چھُ شیطان بَنان. تُہۍ دٔپِو یہِ کَتھ بُنیادَس پٮ۪ٹھ چھُو تُہۍ وَنان؟ حدیٖث مُبارک حدیٖث الخط چھُو تۄہہِ پَتہ عبداللہ بن مسعود رضی اللہ عنہُ ہٕنٛز رِوایت وَ علی کُلِّ سُبُلٍ مِن ہٰذِہِ السُبُلِ نہ خط کھیوٗنٛچ رسول اکرم صلی اللہ علیہ وسلم فرموکھ یہِ گٔے میٲنۍ وَتھ. پَتہٕ یِم دٔچھِنۍ کھووٕرۍ تِم لٔکیٖر وَ علی کُلِّ سُبُلٍ مِن ہٰذِہِ السُبُلِ شیطانٌ یَدعو الیہِ. گوٚو یُس تہِ اِنسان تِہنٛزِ وَتہِ نِش ڈول سُہ کٲنٛسہِ منٛز پیوٚو یِہوے گوٚو اِتباع الشیطان چھُس بیاکھ تٔمِس نٔتیٖجہِ. بیاکھ نٔتیٖجہِ چھُ تٔمِس اِتباع الخلف, یہِ چھُ خلفن ہٕنٛز پیروی منٛز پیوان یُس سلفن ہٕنٛز تۄہہِ آسیو پوٚرمُت سُہ شعر سارنٕے آسہِ یاد تہِ کُلُّ خیرٍ فی اتباع من سلف, یِم گُزرے نیک تِہنٛدی پیروی منٛز چھُ سورُے خٲر. وَ کُلُّ شَرٍ فی ابتداء من خلف, سورُے شَر چھُ پَتہٕ یِنہٕ والٮ۪ن تِمن ناہنجارن ہٕنٛدٮ۪ن بِدعتن منٛز. مگر یُس سلفن ترایہِ سُہ کَمن منٛز پیوان؟ خلفن منٛز. اِتباع المنحرفین. پَتہٕ چھُ بیاکھ مسلہٕ گژھان یوٚت ییٚمہِ ساتہٕ تُہۍ منہجہِ سلف ہیٚکِو پیروکار. اگر بہٕ تۄہہِ کانٛہہ کَتھ ؤنِو وَنو تُہۍ ؤنِو مےٚ اورٕ سُے جواب یُس ووٚن اِمامِ احمد بن حنبل رحمتہُ اللہ فرموکھ, یا یِتھ پٲٹھۍ پَتہٕ علما وَنان تہِ ٲسۍ مٔزیٖد دَپان ٲسۍ حلکہ سلف, یہِ ژٕ وَنان چھُکھ ژےٚ چھےٚ اَتھ منٛز سلف؟ اِمام احمد بن حنبل رحمتہُ اللہ فرموکھ اِیاکَ اَن تَتَکَلَّمَ فی مَسْأَلَتٍ لَیْسَ لَکَ فیٖہا اِمام, ژٕ مہٕ کَر کَتھٕے تَتھ مَسلَس منٛز یَتھ منٛز نہٕ ژےٚ کانٛہہ اِمامٕے چھی. اِمام یعنی اَصافو منٛز سلفو منٛز. یہِ چھُ تُہۍ زانان الحمدُاللہ اَسہِ سون ایٖمان چھُ یِہوٚے کہِ ژورَے چھِنہٕ اَسہِ اِمام کینٛہہ, اَسہِ چھِ واریاہ جلیٖل القدر اِلا یہِ کہِ یِمَن دیُت اللہ تعالیٰ ہَن واریاہ تھوٚد مقام رب العالمیٖن دیٖن تَمام اِمامانہِ دیٖنَن اَجرِ عظیٖم بیٚیہِ ثوابِ جزیٖل. گوٚو یہِ اِنسان ییٚلہِ تُہۍ مےٚ پِرٛژھان چھُو سلف الحمدُاللہ, ییٚمہِ ساتَن تُہۍ ترٛٲیِو یہِ سلفَن ہُنٛد مِنا یہِ حظ یہِ مِزاز تُہۍ ترٛٲیِو تِہُنٛد منہجُک سوال کَرُن, نٔتیٖجہِ نیرِ پَگاہ یی کانٛہہ تہِ مُنحرِف یعنی ڈیٖویَنٛٹ اِنحرافَس ڈیٖویشنَس منٛز یُس پیوٚو تۄہہِ تٔمِس اِنسانَس چھُ تٔمۍ سُنٛد بوزُن. تِکیٛازِ أمِس چھُیی نہٕ سلفَن سۭتۍ ییٚلہِ نہٕ أمِس یہِ گانٛڈٕ روٗد یہِ بوزِ پَگاہ ایرا گیرا نَتھو کھیرا یی أمِس, سُہ لاگہِ أمِس پَنٕنۍ دٔلیٖل وَننہِ یہِ دَپہِ یہی صحیح کہرا ہے. اَمہِ پَتہٕ چھُ نمازِ جُل اِنحراف. وۄنۍ وٕچھو أسۍ کیٚنٛہہ اِنحرافُک چھا کیٚنٛہہ نموٗنا وموٗنا کیٚنٛہہ مِثالا وِثالا چھا کیٚنٛہہ کِنہٕ یِتھٕے پٲٹھۍ چھِ أسۍ ہواہَس منٛز کَتھٕ کَران؟ نموٗنہٕ چھِ واریاہ. وۄنۍ گوٚو یُس زَن
یتھ أسۍ ونان چھِ یتھ زمانس منٛز لایِو مِثال یعنی زِندٕ مِثال. زِندٕ مِثالن منٛز چھو تۄہہِ اکھ مِثال. یوسف القرضاوی دپان نحن في حاجة إلى سلفية متصوفة. يوسف القرضاوي چھُ عالم عربُک اکھ جان اکھ رایٹر بوٚڑ اکھ مُفکِر. ییٚمِس نِش واریاہَس خٲرَس تہِ اکھ انسان انکار ہیٚکہِ نہٕ کٔرِتھ. لیکِن فِکری طور اگر کانٛہہ اکھ انسان چاہے سُہ منہجہِ سلفس سۭتۍ وابستہٕ ٲسۍتن یا متہٕ ٲسۍتن، پتہٕ نی سُہ شیخ قرضاوی سٕنٛزن افکارن دَپہِ ہے یہِ چھُ اکھ عالمی دیٖن تہٕ یہِ تہِ ہسا چھُ سلفیت ونان، سُہ چھُ دھوکھس منٛز. اسہِ اوس اکھ مدیٖنس منٛز اکھ عقیٖدُک اُستاد شیخ عبدالرحمن الشِبل، تِم گُزرے، اللہ تعالیٰ کٔرِن تِمن گَرِکۍ رحمت. تِم ٲسۍ دَپان اما القرضاوی فقط قرض دینہ بالمقراض. یہِ شخصہٕ سُنٛد یُس عبارت مےٚ ییٚتہِ نَسَن أنۍ یَتھ پٮ۪ٹھ کٔرِو تُہۍ غور، دَپان نحنو فی حاجتٕن الی سلفیتٕن متصوفہ. أسۍ ہسا چھِ ژھانٛڈان، أسۍ ہسا چھِ ضروٗرت اکہِ سلفیتٕچ. سۄ کۄس سلفیت گژھِ اَسہِ آسٕنۍ؟ سلفیتٕن متصوفہ چھِ بیٛاکھ اکھ نٔو سلفیت. کٲشِر پٲٹھۍ وَنہٕ بہٕ درویشل سلفیت یا درویش سلفی. سُہ درویش سلفی یہِ وَنان چھُ، ٹھیٖک چھُ، اکھ کٔرِو تُہۍ تُہۍ کٔرِو زہدٕچ کَتھ سانہِ تالہِ پٮ۪ٹھ، ورا تقوا پرہیزگٲری یۄس سانٮ۪ن اسلافن ٲس سانہِ تالہِ پٮ۪ٹھ، مگر تُہۍ کٔرِو مجوٗسٮ۪ن ہٕنٛدٮ۪ن تِمن فلسفن ہٕنٛز یوٗنٲنی فِلاسفی تحت پینتھیٖزم تہٕ وحدت الوجوٗدٕچ دٔلیٖل. تُہۍ ؤنِو عباہیت اَتھ حظ سلف یَتھ حظ صوٗفیت کِس ناوَس پٮ۪ٹھ، تِکیٛازِ صوٗفیَن منٛز چھُ پَتہٕ اَکھ مسلہٕ گژھان وحدت الوجوٗدَس منٛز کہِ ہر ایک برابر ہے، سب کُچھ جایِز ہے وغیرہ وغیرہ، یَتھ پٔرمِسِونیٚس چھِ وَنان یا عباہیت چھِ وَنان. تِم دٔلیٖلہٕ ؤنِو تُہۍ، پَتہٕ دٔپِو تُہۍ اَسہِ ہسا رَٹو سلفیت تہِ اَمی رنٛگٕچ، وہ سلفیت کہیٖنۍ نہیں ہے. یہِ مٲنۍتو تُہۍ أسۍ ہسا مانو کُفریا اِسلام. کُفریا اِسلام وَنہِ وۄنۍ کانٛہہ نَفر، یا بیٛاکھ وَنہِ بہٕ ہسا رَٹہٕ ہا اِسلٲمی کُفُر، تہٕ اَمہِ طٔریٖقہٕ تَرِ تۄہہِ فِکرِ. اہن حظ آینہ الما ترٛیش کَتہِ چلے زکوٗن. فرماوان بیٚیہِ لیکھان وَنُرت تہِ بہٕ جفاف سلفیہ بیٚیہِ روحانیت تہِ تصوُف. بیٚیہِ ہسا چھِ أسۍ یَژھان کہِ سلفیتَس منٛز یُس جفاف چھِ وَنان خۄشِک گژھُن، یِتھ پٲٹھۍ بہٕ گوس خۄشِک مےٚ سونٛچ ترٛیش. چلے شُکریہ. اَتھٕے چھِ وَنان جفاف. تہٕ جفاف دَپان سلفیتَس منٛز یۄس خۄشکیت چھےٚ یا خۄشکیت، یُس أسۍ وَنان یہِ خۄشکیت یا خۄشکیت، یہِ سورُے چھُ أتھۍ وَنان جفافَس. دَپان یۄس ہسا یہِ سلفیتَس منٛز خۄشکیت چھےٚ یا یُس یہِ خۄشِک اَمیُک آسُن چھُ، تَتھ ہسا چھِ أسۍ یَژھان شیرُن سَمبالُن. کَمہِ سۭتۍ؟ صوٗفیَن ہٕنٛدِس روحانیت کہِ پیغامہٕ سۭتۍ. وۄنۍ تَرِ تۄہہِ پانَے فِکرِ سلفیتَس پٮ۪ٹھ کۭژاہ محنت چھِ لُکھ کَران، خدمت کَران اَتھ، مگر یہِ خدمت چھےٚ سوے رُبا مُریٖدِن دِل خیرے لا یوسیبو. اِسلیے یِتھٮ۪ن فِکرَن، یہِ چھُ سِمبالِک اَکھ، یِژھ حظ چھِ واریاہ فِکرٕ یِم زَن وَنان چھِ اَسہِ گٔژھ یہِ سلفیت، أسۍ مانو یہِ سلفیت، تِم چھِ یَژھان پنٛنہِ آیہِ نہ پَنُن قالِب یَتھ منٛز دِیو مےٚ سلفیت بہٕ مانہٕ سۄ. اَمہِ پَتہٕ سلفیتَس منٛز چھُ اکھ مسلہٕ اَکھ اَسہِ حُجیتِ حدیٖثُک، یہِ چھُ تۄہہِ زانٕنۍ الحمدُاللہ، یُس زَن سانٮ۪ن مِشنَن منٛز چھُ، سانٮ۪ن مِشنَن منٛز، سانٮ۪ن اصوٗلَن منٛز چھُ اکھ بوٚڑ بارٕ اصوٗل حُجیتِ حدیٖث. تَوَے چھُ یَتھ بیٛاکھ اکھ ناوٕے اہلِ حدیٖث. أمۍ سُنٛد یُس زَن مِشن چھُ، سُہ چھُ مُنکِریٖنہِ حدیٖثَن سۭتۍ سٹرٛگٕل اکھ، کہِ یُس تہِ کانٛہہ حدیٖثَس اِنکار کَران آسہِ. مگر اَمہِ پَتہٕ ییٚلہِ أسۍ یَتھ زَمانَس منٛز چھِ وٕچھان مُنحرِفیٖنَن ہُنٛد، بہٕ کَرٕ ہا گۄڈٕ سوال اَکھ أمِس سلفی جوانَس، فِلحال گۄڈٕ کَرٕ بہٕ أمِس سلفی جوانَس، یُس یَتھ زَمانَس منٛز چھُ دَپان بہٕ حظ چھُ سُے غامی دِیَن، اَکھ گوٚو گاندِیَن بیٛاکھ گوٚو غامی دِیَن، بہٕ حظ سُے غامی دِیَن. أمِس وَنہٕ ہا بہٕ اَکھ سوال بَس، بہٕ دَپہٕ ہا ژٕ وَن تہٕ مےٚ پوٗرٕ دُنہیٖکیو سلفی علماو منٛز کٔمۍ ووٚن نَے ژےٚ ژٕ بوز أمۍ سُنٛد، کٔمۍ سلفی عٲلمَن منٛز کٔمۍ کوٚر ژےٚ یہِ اٮ۪نڈورس، کٔمۍ کوٚرُے ژےٚ یہِ سٮ۪ٹِفاے؟ بٔلکہِ تِم تھوٚد ؤتھۍ أمِس وَنان یہِ ہا چھُے دھوکہٕ زٕ بَچہِ، مگر یہِ کَران اَتھ موقعَس پٮ۪ٹھ یِمنٕے علماہَن یِمَن آز تام یہِ آسان وَنان نہ حظ یِمَے چھِ سٲنۍ حُجت، یِمَے چھِ سون ڈوٚکھ، یِمَے چھِ سون سرمایہِ، آز دَپان یِمَن بہٕ ماننہٕ یِہُنٛد. وجہ کیٛاہ اَتہِ نَس؟ وجہ چھِ اَتٮ۪تھ ہُے لِبرَلِزٕم یا لِبٲرٹی یَتھ ؤنِو تُہۍ، یہِ چھُ سَمجان بہٕ چھُس سلفی، بہٕ چھُس یَلہٕ یعنی.
ییٚلہِ کہِ زَن سیلفیت کٮ۪ن اصوٗلن منٛز چھُ اکھ اصوٗل اکھ مُلازمت العلماء ما چھُ وٕنکیٚنس چوٗنٛکہِ الحمدُاللہ تُہۍ چھِو بوزان تہِ یِم بیانات ییٚلہِ تُہۍ بوٗزِو اصوٗل یِم تَتھ منٛز چھُ اکھ مُلازمت العلماء یُس تہِ کانٛہہ شخص تُہۍ وٕچھُن تٔمۍ سٕنٛدِس علاقس منٛز چھُ سیلفی عالِم موٗجوٗد تہٕ تٔمِس چھنہٕ تٔمِس سۭتۍ اٹیچمینٹ وۄنۍ چھِ اٹیچمینٹس قٕسم یِتُے یوت ہٮ۪کو نہٕ أسۍ ؤنِتھ ژٕ گژھکھ دۄہ دِش تٔمۍ سٕنٛدِ مجلِس منٛز بِہُن بازے آسہِ نہٕ تٔمِس سُہ وقتٕے لفظہِ تٔمِس گژھِ تٔمِس سُہ گژھِ تٔمِس آسُن معتبر زانان بیٚیہِ گژھِ آسُن سُہ تٔمۍ سٕنٛدِ علمہٕ نِش اِستِفادٕ کران یُس تۄہہِ وٕچھُن عالِمس ورٲے ییٚلہِ کہِ زن تٔمِس چھُ علما موٗجوٗد منہجہِ سلفٕکۍ سمجھُن کہِ سمجھُن گژھِ یہِ چھُ اصوٗلی طور منہجہِ سلف نٮ۪بر کیٛازِ منہجہِ سلفس منٛز چھُ اکھ اہم مسلہٕ مُلازمت العلماء تُہۍ وٕچھِو بہٕ اوسُس حالانٕے عجیٖب گوٚو یِم زَن یِم ؤتھۍ نہ یِم اکھ زٕ فِگر مثلاً یِمن ووٚتھ یہِ بیٛاکھ ووٚتھ اِنجیٖنر یِہِنٛدِ سۭتۍ گوٚو اَسہِ اکھ سُہ دۄد تہٕ آب الگ الگ یِمو لوٗکو اصوٗلی طور سلفیت ٲس سمجھمٕژ تِمو کوٚر اتھ نیگیٹ یہِ کُچھ نہیں ہے تِکیازِ گۄڈٕ اوس تِمن اکھ اصوٗل پتہ مُلازمت العلماء مثلاً اِسلیے تِمو دوٚپ أسۍ وٕچھو اَسہِ کیاہ وَنن علماء علما دوٚپ ہٮ۪س کٔرِو مہ کٔرِو یہِ وقت ضایہِ اِسلیے تِمو روٚٹ وۄنۍ یِمو اوس ہۄ فِکھی یا مسلکی سیلفیت سمجھمٕژ یہِ چھُ رفُل عدین کَرُن تہٕ مےٚ چھُ یہِ نہٕ اِنجیٖنر صٲب تہِ وَنان رفُل عدین أمِس ہیوٗ کُس بوٚڑ اہل حدیٖث آسہِ مےٚ پَتہٕ چھُ سہلٕے صحابن مُتعلِق یہِ کِتاب چھِ مےٚ آمُت بہٕ مانہٕ أمۍ سُنٛدُے گوٚو أمۍ سٕنٛز پرٛابلِم ٲس یہِ اوس نہٕ اصوٗلی سیلفی سُہ گوٚو تَپٲرۍ وٕچھتو دوٚیِم بیٚکِس ووٚن دوٚپُس ہے یہِ حظ چھُ اِنکارِ حدیٖثُک فِتنہٕ اورٕ دوٚپُن تِم چھِ میٖزانَس منٛز أنۍ مٕتۍ 2000 حدیٖث 2000 حدیٖث مگر مسلہٕ اوس یہِ چیٖز کہِ اِنکارِ حدیٖثُک چھے ژےٚ چیپٹر پوٚرمُت ژےٚ چھےٚ پاے اِنکارِ حدیٖث کِتھ پٲٹھۍ چھُ گژھان کیٛاہ چھُ آسان ییٚتٮ۪تھ پے مےٚ تَمہِ چیٖز زٕ مِثالہٕ یاد بہٕ اوسُس حالحالٕے وٕچھان تٔمۍ سٕنٛز زٕ بیان یہِ چھُس بہٕ وَنان کہِ اَسہِ کیٛاہ چھُ گژھان أکِس اِنسانَس ییٚلہِ سُہ پنٛنِس منہجَس نِش چھُ دوٗر تہٕ بہٕ اوسُس وٕچھان نمبر اَکھ اِسبالٕچ مِثال یۄس اَتھ منٛز چھِ اِسبالُک حدی سوال آو کَرنہٕ تۄہہِ آسیو کِلِپ وٕچھمٕژ سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ یہِ عام دوٚپمَس اِسبالَس مُتعلِق کیٛاہ چھُ سُہ وَنان دوٚپُن اِسبال چھُ حالا حرام حدیٖث چھُ یِتھ پٲٹھۍ وۄنۍ یُتھُے یہِ بوزِ یہِ جوانٕے کیٛاہ چھُ دَپان یُتھ چھُنہٕ کانٛہہ مےٚ سلفی مولوی تہِ وَنٕنۍ پَکان چھُ مگر یہِ چھُنہٕ اَندَس تام بوزان وۄنۍ ییٚلہِ یہِ اَندَس تام چھُ پَکان أسۍ لاسٹَس چھےٚ پَے تۄہہِ تَمیُک نِچوٹ تَمیُک آوُٹ پُٹ کیٛاہ چھُ سۄ کِلِپ چھےٚ بوٗزمٕژ کٲنٛسہِ اِسبالَس پٮ۪ٹھ بوٗزِو عامِدی سٕنٛز کِلِپ لاسٹَس چھُس بہٕ وَنان یُس یہِ اِسبال اِسبال حظ گوٚو گۄڈو بۄن یَزار ترٛاوُن لاسٹَس چھُ سُہ اِسبالَس دۄیو چیٖزو سۭتۍ مۄکلاوان تَتھ سٲرسٕے حدیٖثَس نمبر اَکھ یہِ حظ چھُ تکبُرَس سۭتۍ خاص وۄنۍ یُس تکبُر کِس بارَس منٛز اِسبالُک مسلہٕ چھُ اَتھ چھُنہٕ کٕہٕنۍ تہِ شک تکبُرَس چھُ اِسبالَس سۭتۍ واٹھ مگر تَتھ خٲطرٕ چھِ الگ وعیٖد آمٕژ تَتھ بجاے یُس زَن عام اِسبال چھُ تَتھ خٲطرٕ چھِ الگ وعیٖد آمٕژ وٕچھِو اِنَّ اللہ لا ینظُرُ اِلیٰ مَن جَرَّ ثَوْبَہُ خُیَلًا اللہ تعالیٰ چھُ کَرِ نہٕ نظرٕے تٔمِس اِنسانَس کُن چھُنہٕ کَران سُہ اللہ تعالیٰ تٔمِس اِنسانَس کُن نظر یُس زَن تکبُرَن یہِ پَنٕنۍ لِباس چھُ جَرٕ کَران جَرَس منٛز کیٛاہ اوس آسان سُہ اوس بۄن آسان پَتہٕ ٲسۍ تِم کھینٛچان چوٗنٛکہِ تکبُر چھِ مُختلِف چالہٕ آسان مُختلِف زَمانَن منٛز تَمہِ ساتہٕ اوس یہِ اَتھ کھینٛچنَس یِوان وَننہٕ یہِ چھُ یہِ حظ یہِ مگر یہِ چھُ اِسبالَس سۭتۍ رِلیٹِڈ بیٛاکھ چھُ ما اَسفَل مِن الکعبین مِن اِزارٍ فَہُوَ فِی فِنَّار یُس ہَسا بۄن آسہِ گۄڈو بۄن اِزار سُہ ہن چھِ جہنَمَس منٛز یعنی سُہ حِصہٕ وۄنۍ ییٚلہِ أسۍ یَتھ حدیٖث مُبارکَس وٕچھان چھِ یِم زَن اَسہِ مُحدِثیٖن چھِ شاریٖن حدیٖث کۄم شاریٖن حدیٖث کیٛاہ وَنو کَس وَنو لوٗکَن چھُ باسان شاید نہ ٲس یَتھ اُمَتَس پَتہ غامِدیَس برونٛٹھ حدیٖث نہ ٲسٕکھ پَتہ شاریٖن حدیٖث نہ اوس شرحِ حدیٖث پاے وۄنۍ درٛاو یہِ نَفر اَکھ کوٚڑ أمۍ حدیٖث تہِ نوٚن بیٚیہِ کوٚڑُن شرحِ حدیٖث تہِ نوٚن اَمہِ پَتہٕ وٕچھِو تُہۍ مُحدِثیٖنو بیٚیہِ شاریٖنی حدیٖثو تِمو دوٚپ خُے علاس چھُ اَکھ سزا عام اِسبالَس چھُ بیٛاکھ سزا دۄشوَے چھِ حرام مگر أمۍ شخصَن کوٚر یہِ چیٖز کہِ دوٚپُن یہِ ہَسا چھُ تکبُر سۭتۍ اِسلیے تکبُر نٮ۪بر چھُو تۄہہِ اچھا وۄنۍ چھُ مسلہٕ تکبُر سۭتۍ چھُ یہِ کُس نفر وَنہِ دُنیاہَس منٛز بہٕ چھُس یہِ تکبُر سۭتۍ کَران مےٚ ؤنِو حظ کانٛہہ نفر مُسلمان وَنیٛا اَسہِ دَپوس ژےٚ حظ چھِ یَزار گۄڈو بۄن دَپہِ بہٕ چھُس یہِ تکبُر سۭتۍ تھوٚومُت مےٚ وۄنۍ ییٚلہِ یہِ کٲم ییٚلہِ أمۍ سٕنٛدسٕے وَننَس پٮ۪ٹھ چھُ بہٕ چھُس نہٕ یہِ تکبُرَن کَران نٔتیٖجہِ درٛاو سارنٕے خٲطرٕ گٔے وَتھ یِتھ پٲٹھۍ چھِ حدیٖثَس گژھان أمِس کَپٲرۍ وَنہٕ بہٕ یا چھِ حدیٖثَس اِنکار اَمہِ پَتہٕ وٕچھتو تُہۍ دوٚیِم مسلہٕ شخص چھُ دَپان یہِ ہَسا چھُ
تہبند، تٔمۍ کوٚر لفظ استعمال تہبند، یہِ ہسا چھُ تہبندس سۭتۍ خاص. تہبند کَتھ چھِ وَنان؟ تہبند چھِ وَنان لوٗنٛگہِ. لوٗنٛگۍ چھِ نہ حظ آسان یِم نہ حظ یِم نیٚبرٕ چھِ لاگان ییٚتہِ چھِ أسۍ کٔشیٖر دوٗد دوٗد چھا وَنان تَتھ چلے جی، یُس نہ بۄن چھِ تِم لاگان سُہ کَپُر یُس یَلہٕ آسان چھُ، یہِ ہسا اوس تٔتھۍ سۭتۍ، یِہوے ہسا ٲسۍ تَتھ زَمانَس منٛز لاگان، یہِ ہسا چھُ تٔتھۍ سۭتۍ خاص. گوٚو اِزارُک یُس لفظ ییٚتنَس أمۍ شخصن نیوٗ، أمۍ کوٚر تَتھ ترجم کیاہ؟ لوٗنٛگ یا تہبند، یا یَتھ تۄہہِ ووٚنوُ دوٗت. مےٚ چھَنہٕ پَے دوٗت لفظ چھا تَتھ خٲطرٕ صحیح، واللہ عالم. تہٕ یہِ ہسا چھُ تَتھ سۭتۍ خاص، اس لیے سون ہمارا شلوار یہِ چھُ یَلہٕ اَتھ تہٕ تَتھ چھُنہٕ پٮ۪نٛٹ، سُہ اوس یہِ چھُ اوترٕ آمُت، اس لیے یَتھ تہِ چھُنہٕ پَرواے. نٔتیٖجہِ درٛاو، أمِس چھِ شخصَس چھِ پَتہ یَتھ دُنیاہَس منٛز چھِ وٕنکٮ۪س ساروی کھۄتہٕ زیادٕ لوٗکھ لاگان یا یَزار نَتہٕ لاگان، تِمَن خٲطرٕ گٔے الگٕے. وۄنۍ کَپٲرۍ وَنہٕ بہٕ أمِس جوانَس دَپَس أمۍ ہا ووٚن شُروٗعَس منٛز حدیٖث چھُ یِتھ پٲٹھۍ آمُت، تہٕ چوٗنٛکہِ تٔمۍ سُنٛد یُس زَن ٹٮ۪کنیٖک چھےٚ سۄ چھِ عجیٖب، تٔمۍ سٕنٛز ٹٮ۪کنیٖک چھِ سُہ شروٗع کَران تۄہہِ سۭتۍ اِقرارَس سۭتۍ، لاسٹَس تامَتھ چھُ آسان تٔمۍ تُہُنٛد تہِ تہٕ پَنُن تہِ جِنازٕ ژورو تقبیٖرو سان پوٚرمُت. دوٚیِم مِثال وٕچھِو تُہۍ تٔمۍ سٕنٛزَن کِلبَن منٛز، وَننہٕ آوُس یہِ زَنانہِ ہٕنٛز قیادَتَس متعلق کیٛاہ چھُو تُہۍ وَنان؟ سا کُنہِ سربراہَس وغیرہ چیٖز، دوٚپُن اِسلامُک یُس زَن یہِ اصوٗل چھُ وغیرہ کہِ خاتوٗن ہسا گژھِ ییٚمہِ ییٚمہِ آیہِ آسٕنۍ، ٹھیٖک. وۄنۍ چھُ تُہۍ وۄنۍ اگر گۄڈنِکۍ زٕ مِنَٹ کانٛہہ بوزِ پوٗرٕ دُنیا ییٖتَن تٔمِس سُہ مانٛنہٕ اَتہِ نٮ۪بر نیرُن، دَپہِ یُتھ بیان پٔکِو وۄنۍ برونٛٹھ. پَکان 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 چھِ لاسٹَس کیٛاہ چھِ کَنکٕلوٗجَن؟ کَنکٕلوٗجَن چھُ یُس یہِ لَنۍ یُف لِہا قومُن وَلو اَمرا ہوم اِمرا، یہِ کَتھ کِتابہِ منٛز چھِ؟ ہرگِز گژھِ نہٕ سُہ قوم کامیاب یَتھ سربراہ آسہِ خاتوٗن، یہِ کَتھ کِتاب؟ صحیح بُخاری چھِ رِوایت، جزاکُم اللہ، صحیح بُخاری چھِ یہِ رِوایت. دوٚپ ہسا یہِ حدیٖث چھُ صحیح بُخاریَس منٛز، دوٚپُن پھِر کیٛاہ ہوا؟ دوٚپُن پَتہٕ کیٛاہ گوٚو یہِ صحیح بُخاریَس منٛز؟ یہِ چھُنہٕ ضٔروٗری آسہِ صحیح. اچھا، اَمہِ پَتہٕ یہِ کہِ زٕ حملہٕ کٔرۍ تٔمۍ اَتھ حدیٖثَس پٮ۪ٹھ، اَکھ حملہٕ کوٚرُن یہِ کہِ یہِ چھُنہٕ ضٔروٗری آسہِ بُخاریَس منٛز پَتہٕ آسہِ صحیح، دوٚیِم کوٚرُن یہِ کہِ تَتھ منٛز نہ سا چھُنہٕ کانٛہہ یہِ حُکُم اَسہِ دِنہٕ آمُت، یہِ چھِ زیادٕ کھۄتہٕ زیادٕ مَذمت کَرنہٕ آمٕژ اَمہِ آیہِ سُہ تھوڑا نہ، زَن تہِ چھُکھ نہ سُہ اَکھ گوٚو محلُک مۄقدَم وَنہِ کانٛہہ کَتھ، تَتھ چھُ آسان ویلیوٗ، بیٛاکھ گوٚو أتی مطلب سٲنۍ پٲٹھۍ کانٛہہ عام نَفرا چھُ أتی کٔرٕن کَتھا یوٗ ہی، اَتھ چھُنہٕ تیُتھ زیادٕ وَزنہٕ. یہِ کَتہِ تَرِ فِکرِ أکِس عام؟ اَکھ کَتھ تھٲیِو تُہۍ ذہنَس منٛز، اَکھ بٔڑ ویٚٹھ کَتھ، مُنکِرینہِ حدیٖث چھا غیر مُسلِم آسان کِنہٕ مُسلمان؟ سَمجھو، مُسلمان ییٚلہِ آسہِ یہِ وَنیا اعلانیا مےٚ حدیٖث نہیں مانتا، یہِ وَنیا؟ اگر یہِ وَنہِ أمِس کیٛاہ وَنَن لوٗکھ؟ أمِس مانن حظ مُسلمان مُسلمان؟ اِسلیے تَمہِ وجہ کِنٮ۪تھ یہِ چھُنہٕ تَمہِ وَتہِ یِوان، یہِ چھُ بَدَل بَدَل وَتَو یِوان. تِم وَتہٕ کۭژاہ چھِ سُہ چھُ تۄہہِ فِتنہ اِنکاری حدیٖثَس منٛز پَران بوزان، رۄب العالمیٖن کٔرِن رحم. مِرزاہَس ووٚن، دوٚپُس قۄران یِم ژٕ اِختِلافات چھُکھ تُلان، رۄبہِ کایِناتَن فرمو تِمَن روحا ما اوبینا ہُم، پوٗرٕ دُنیا اگر قیامَتَس تام کرٛٮ۪کہٕ دی ییٖژاہ کہِ آ یَتھ حظ وَنان چھِ آسمان کھستہٕ ژٕ، چھِنا وَنان کٲنٛسہِ کرٛٮ۪کہٕ دی دی کھستہٕ ژٕ آسمان، دَپَکھ صحابَن اوس نعوذ باللہ اَکھ أکِس سۭتۍ بۄگُز، تِم ٲسۍ اَکھ أکِس سۭتۍ دُشمَن، تِم اوس اَکھ أکِس سۭتۍ عداوت، پوٗرٕ دُنیا اگر یی کَرِ، رۄب فرماوان روحا ما اوبینا ہُم، تِم ٲسۍ اَکھ أکِس سۭتۍ رحم دِل، چَلیٛا چون کِنہٕ رۄب سُنٛد؟ مِرزا کوٚت واتہِ؟ اَمہِ پَتہٕ ووٚنُس، دوٚپُس یِم رِوایتہٕ چھِ یہِ حظ چھِ صحیح، أسۍ نہ حظ چھِنہٕ صحیح بُخاری صحیح مُسلِم یا باقٕے حدیٖث شریٖف چٮ۪ن کِتابَن منٛز یِم رِوایتہٕ یِم حظ چھِ صحیح، مگر یہِ حظ چھُ مقام اَکھ أمِس اِنسان سُنٛد، علما چھِ وَنان علمانٕے مُتعلِق علما او اِدا بلغ القُلَّتَین لَم یَحمِل الخَبَث، آب ییٚلہِ زٕ مَٹکہٕ آسہِ سُہ چھُنہٕ گنٛدگی ہِنٛدِ قطرٕ سۭتۍ نَجَس گژھان، یہِ چھِ تِم عالِمَن مُتعلِق وَنان. وۄنۍ ییٚلہِ تِم آسَن یِمَن رۄب صفہٕ پَتہٕ صفہٕ قُرآنِ مجیٖدَس منٛز آسہِ تعریٖف کَران، تُہۍ کٔرِو پانَے انداز، کُنَم تہِ لَٹیو قُرآنِ مجیٖدَس منٛز یا ایُہ الزیٖنہ، یہِ کَس اوس رۄب فرماوان؟ برونٛٹھ برونٛٹھ کَنہِ کۄم ٲسۍ؟ آز وۄتھِ کانٛہہ دَپہِ نہ مےٚ چھُنہٕ تِہُنٛد ایٖمان چھُنہٕ مےٚ باسان صحیح، نعوذ باللہ، سُہ مَلَے اعوذ باللہ. دوٚپُس یہِ حظ چھُ اَدبُک مضموٗن یُس اَسلافو پٮ۪ٹھٕ یور زَمانَس تامَتھ ووت کہِ بَچَس آسہِ پَتہ میٛٲنِس مٲلِس یا میٛانہِ ماجہِ چھِ غلطی کُنہِ مَسلَس منٛز، تٔمۍ سٕنٛز زِندگی منٛز، تٔمۍ سٕنٛدِس بَچپَنَس منٛز، تٔمۍ سٕنٛز جوٲنی منٛز غلطی آسنہٕ گٔمژٕ کِنہٕ نہ،
وۄنۍ کوٗت وفادار آسہِ سُہ بَچہِ یُس اَڈَس منٛز لوٗکَن کَرِ جمع دَپیٚکھ بہٕ وَنو تۄہہِ پَنٕنہِ ماجہِ ہِنٛدِ لۄکچارٕچ دٔلیٖل. چھےٚ پاگل خانَس لایق کِنہٕ نہ؟ یی ٲسۍ یِمن لوٗکن وَنان ٲسۍ کہِ یہِ حظ چھُ پاگل پَن چلان. اچھا اَمہِ پَتہٕ آو پَتہٕ یہِ وَننہٕ اورٕ کہِ ہے دٔلیٖل حظ دٔلیٖل دٔلیٖل حظ چھےٚ چلان, تُہۍ کیٛاہ چھِو وَنان دٔلیٖل حظ چھےٚ چلان. مگر تُہۍ وٕچھو اَکھ بوٚڑ بارٕ تمیٖزُک مسلہٕ فرما علامہ اِبن تیمیہ رحمتہ اللہ علیہ, سُہ چھُ بۄن کَنٮ۪تھ ییٚتٮ۪تھ لیٖکھِتھ فِتنَتُ اِنکار الحدیٖثَس بۄن کَنٮ۪تھ. اگر أسۍ گۄڈٕ اِنکار حدیٖث کِس فِتنَس منٛز وٕچھو یہِ کیٛاہ چھُ گژھان, یہِ چھُ مُسلمان سٕنٛدِ طرفہٕ آسان مِنَل مُسلِم. سُہ کیٛاہ کَران؟ یارُد الباز غالِبَن, اَکثر چھُ سُہ بعض حدیٖثَن ہُنٛد کَران اِنکار, نہ یُس یہِ مُسلمان سارنٕے ہُنٛد چھُنہٕ کَران. دوٚیِم یُن کِرو اصوٗل تحقیٖق و اہلِہی, یہِ چھُ وَہلہُ, سُہ چھُ تحقیٖقہٕ کٮ۪ن اصوٗلَن بیٚیہِ اہلہِ تحقیٖقَنٕے کَران اِنکار. ییٚلہِ سُہ تِمَن غٲر معتبر بَنایہِ تٔمِس چھِ حدیٖثَس منٛز پَتہٕ کارِستٲنی اَتھ تَگان. یہِ اَولو اِلا غیرِ ما علیہِ سَلف, نَتہٕ کَرِ اَتھ حدیٖثَس سۄ تعویٖل یۄس نہٕ اَسلافَن منٛز ٲسٕے, نَتہٕ کیٛاہ آسہِ یَتا اَصبُلہِ رِجالہِ, وۄنۍ حدیٖث چھُ صحیح مگر مےٚ چھُ فَلٲنۍ صٲب. یہِ ووٚن لوٗکو اعلانَن بٔلکہِ لیوٗکھُکھ کِتابَن منٛز, حدیٖث چھُ صحیح مگر مےٚ چھُ فَلٲنۍ صٲب. یہِ چھِ اِنکارِ حدیٖثہِ کینٛہہ ٹیکنیٖکٕس یِم زَن تِم کَران چھِ اِستعمال. شیخ کیٛاہ فرماوان, اہل البدع یعتقدون ثم یستدلون و اہل السنۃ یستدلون ثم یعتقدون. تُہۍ وٕچھِو اکثر و بیشتر یِم تہِ اہلِ بِدعت آسان چھِ, تۄہہِ اَکھ بٔڑ بارٕ کَہوٹ چھِ تۄہہِ تِمَن درمیان فرق کَرنٕچ. تِم کَرَن گۄڈنٮ۪تھ تھاٹ اَکھ پیش تۄہہِ برونٛٹھ کَنٮ۪تھ, مثلا أمۍ کوٚر جرحُ صحابہ اَکھ تھاٹ اَکھ پیش, پَتہٕ لاجَن اَتھ خٲطرٕ دٔلیٖلٕے. مِرزا سُنٛد چھُس بہٕ وَنان. مگر اہل السُنۃ ہُنٛد کیٛاہ چھُ, یستدلون ثم یعتقدون, تِم چھِ دٔلیٖلَن ہٕنٛدِس بُنیادَس پٮ۪ٹھ پَنُن عقیٖدٕ کھڑا کَران. الحمدُاللہ اگر أسۍ اَتھ معاملَس منٛز تہِ وٕچھو, یُس ییٚمہِ ساتہٕ أسۍ دٔلیٖل وٕچھو تِم, بہٕ پرٛژھو تۄہہِ اَتھ یَتھ دِیِو جواب, تِم دٔلیٖلہٕ یِمَن منٛز مُشاجرت یہِ صحابَس یعنی احادیٖث یا قرآنِ مجیٖدٕکۍ آیات یَتھ منٛز صحابَن ہُنٛد اِختِلاف چھِ, تَتھ مُقابل تِم دٔلیٖل شرعی قرآن و سُنتٕکۍ یَتھ منٛز صحابَن ہٕنٛدۍ عظمتُک بیان چھُ, زیادٕ عدِلہ کَم چھِ, اَتھ پٮ۪ٹھ کٔرِو اگر کٲنٛسہِ اِشکال آسہِ سُہ وٕچھِن تہِ, پَتہٕ تَرِ تٔمِس پانَے فِکرِ اَسلافو کیٛاہ ووٚن, منہجہِ سَلفٕکۍ لوٗکھ کیٛاہ چھِ وٕنکٮ۪نَس وَنان اَتھ بارَس منٛز تہٕ تِم کَتھ بُنیادَس پٮ۪ٹھ وَنان. اَمہِ پَتہٕ وٕچھو الاقتِرارُ بِالعدِلہ, دَپان یہِ حظ وَنان دٔلیٖل, یہِ حظ پرٛٮ۪تھ کانٛہہ آیت وَنان یا حدیٖث وَنان اورٕ. یُس یَتھ زَمانہٕ کٮ۪ن مصایبَن منٛز چھُ اَکھ مُصیٖبت اَکھ, تَتھ چھِ أسۍ وَنان الخلفیت المدللہ, یعنی یہِ چھِ سۄ تِم تھاٹٕس یِم زَن لیٹَر آن ایٖجاد گٔے اِنوٮ۪نٛٹ کَرنہٕ آے, اَمہِ پَتہٕ آیہِ تِم مُدلل بَناونہٕ, یعنی قرآن و سُنتٕکۍ دٔلیٖل آیہِ تَتھ پٮ۪ٹھ جبرَن کھالنہٕ وَلَے عزُبِاللہ. تَوَے وٕچھِو تُہۍ واریاہ آز یَتھ زَمانَس منٛز لوٗکھ وَنان نوٗن شِرک آیت اَننَس توحیٖد چھِ مثلاً, نٔنۍ بِدعت آیت اَننَس سُنت چھِ. یہِ چھُ اَکھ بوٚڑ بارٕ المیہ, یعنی اَکھ وَنہِ شِرک دٔلیٖل دِیَس توحیٖدٕچ, اَنہِ بِدعت دٔلیٖل دِیَس سُنتٕچ, یہِ چھُ المیہ. تٔتی چھِ تَران فِکرِ اِنسانَس چھُنہٕ حظ وَنان سُہ فَلٲنۍ نہٕ کانٛہہ پَتہٕ دَپان گَرٕ پَتہٕ چھِ دَہ دَہ, تِمَے دَہ دَہ چھِ برونٛٹھ کَنٮ۪تھ آسان. یُس یہِ دٔلیٖلَن ہُنٛد مَسلہٕ چھُ, اِمام احمد بِن حنبل فرماو رحمتہ اللہ علیہ, اَمہِ برونٛٹھ یُس حدیٖثٕکۍ الفاظ چھِ آمٕتۍ خوارِجَن مُتعلِق, خوارِج چھا آسان بے دیٖن کِنہٕ دیٖندار؟ ییٚلہِ تُہۍ عملی طور کَتھ کٔرِو, حدیٖث مُبارکَس منٛز آو تِمَن مُتعلِق و تحقیٖرون قِراءتکم الی قِراءتِہِم, تیُتھ قرآن آسان پَران تُہۍ ٲسِو دَپان اَسہِ چھُنہٕ تَگٲنی یِمَن تہِ. یُس تِمو خروٗج کوٚر بَنٲوٕکھ بُنیاد اِنِل حُکمُ اِلا لِلہ, یہِ کَتہِ یہِ کیٛاہ اِنِل حُکمُ اِلا لِلہ, یہِ کیٛاہ یہِ کَتہِ آو؟ قُرآنِ مجیٖد. مگر اَسلافو کیٛاہ دیُت تِمَن جواب؟ کلمتُ الحق و یراد بها الباطل. گوٚو أمِس اِنسانَس یُس ژےٚ آز یہِ دٔلیٖل ہٮ۪تھ یِوان چھِ, أمِس دَپو وَنان چھُکھ ژٕ پوٚز مگر واتناوان چھُکھ ژٕ کوٚت؟ گُمرٲہی ہٕنٛدِس چاہَس منٛز. تَوَے وٕچھِو تُہۍ اِمام احمد فرماو رحمتہ اللہ علیہ, فرماو ترکنا اصحاب الرائے, اَسہِ ترٲے رایَن پٮ۪ٹھ پَکان. اَکھ طبقہٕ یُس زَن مُنکِرین اَمہِ ناوٕ سۭتۍ اہلِ قُرآن, علماء دَپان یہِ چھُ ساروی کھۄتہٕ بوٚڑ بہتان کہِ یِم کیٛاہ چھِ اہلِ قُرآن, تِکیٛازِ اہلِ قُرآن آسہِ ہا حدیٖثَس اِنکار کَران, تَتے صفہٕ پَتہٕ صفہٕ چھُس لیٖکھِتھ آتی اللہ واتی الرسوٗل, سُہ کَپٲرۍ آسہِ تَتھ کَران اِنکار؟
اسلیے ییٚلہِ وۄنۍ یہِ اہلِ قرآن پَران چھُ یِم آیات، ییٚلہِ سُہ پَران آسہِ ما آتاکُم الرسول فخذوه وما نهاکم عنه فانتهوا، یہِ کیٛاہ پَران؟ قرآن چھُنہٕ حظ پَران. وۄنۍ ییٚلہِ یہِ قرآن پَران چھُ، یہِ چھا واقعی یی پَران؟ أمِس چھا مطلب یی؟ یہِ سَمجھو، کَتھ سَمجھو مہربٲنی کٔرِتھ. أمِس چھا واقعی یی مطلب ما آتاکُم الرسول فخذوه وما نهاکم عنه فانتهوا، یہِ چھا أمِس چھا یی مطلب؟ من یُتِع الرسول فقد اطاع اللہ، سُہ چھُنہ قرآنِ مجیٖدٕچ تِلاوت کَران، تَتہِ چھا یہِ پَران؟ پوٚرُن مطلب چھُ سُہ یی پٔزۍ پٲٹھۍ؟ یہِ چھُیی نہٕ أمۍ سُنٛد مطلب. گوٚو اِسلیے یہِ کینٛہہ ہَسا أسۍ بوزان چھِنہ دَلایل سانہِ تالہِ پٮ۪ٹھ، کُس وَنہِ حدیٖث شریٖفَس نہ یہِ نہ حظ، کُس وَنہِ آیتہِ کٔریٖمَس؟ تِکیٛازِ واریاہَن گوٚو آز یہِ اِشکال، دَپان ہے یِمَے تۄہہِ دٔلیٖل چھِو دِوان، تُہۍ ٲسِو اوٚتام دٔلیٖل وَنان، وۄنۍ کیٛازِ چھِنہٕ یِم دٔلیٖلہٕ مانان؟ مگر المیہ چھُ یی کہِ سُہ چھُ دَپان بہٕ دِمو تۄہہِ یہِ کیٛاہ، بہٕ دِمو تۄہہِ حلوٕ، مگر اَتھ سۭتۍ دِمو بہٕ تۄہہِ ڈایمیکرٛان کِنہٕ کیٛاہ چھِ وَنان تَتھ، سُہ دِمو بہٕ تۄہہِ رَلٲوِتھ، پویزَن دِمو بہٕ اَتھ رَلٲوِتھ، حلوَے چھُو کھٮ۪وان کیٛازِ چھُو نہٕ؟ ہے اَتھ حظ چھُ زَہر رَلٲوِتھ، نہ حلوَے چھُو کھٮ۪وان کیٛازِ، تٔتھۍ پَلیٹَس منٛزٕے دِتُو. اِسلیے یہِ چیٖز چھُ اَسہِ زانُن، یُس زَن الخلفیت المدللہ یُس مےٚ لفظ کوٚر استعمال، یعنی یِم زَن متاخر تھاٹٕس آے، یِم آیہِ پَتہٕ جبرَن دٔلیٖل یِمَن دِنہٕ، یہِ اَتھ نِشَن چھُ أکِس اِنسانَس روزُن بیدار. بیٚیہِ گژھِ یہِ پَتہٕ آسُن ساروی کھۄتہٕ زیادٕ اَٹیک چھُ أمِس آسان أمۍسٕے، کٔمِس؟ یُس پَنُن پان منحجہِ سیلفَس سۭتۍ چھُ منصوٗب کَران. چوٗنٛکہِ وقت گوٚو تہٕ اَمہِ پَتہٕ چھُ اَکھ مضموٗن الحمدُاللہ، سُہ چھُ سُہ مضموٗن یُس زَن تُہۍ الحمدُاللہ پانہٕ اَصٕل پٲٹھۍ ہیٚکِو پٔرِتھ. سُہ گوٚو اَسلاف کِتھ پٲٹھۍ ٲسۍ اَسہِ. مےٚ چھُ گۄڈنٮ۪تھٕے یُس زَن معلِم چھُ اَمہِ کٮ۪ن ذِمہٕ دارَن ہُنٛد چھُس بہٕ چھُس شرمنٛد وَللہ یِمَن نِش، تِکیٛازِ ٲٹھ پٮ۪ٹھٕ ووت یِمَن آغاز پٮ۪ٹھ وَنان تُہۍ یِیِو تُہۍ یِیِو، تہٕ پَتہٕ قدر اللہ ماشاء افعل، بہٕ اوسُس یَژھان مےٚ گٔژھ آتھوار یَلہٕ گژھٕنۍ، مےٚ چھِ سالِم صٲب ییٚتہِ نَس یہِ تہِ اوس دَپان کَران محنت تہِ اَتھ پٮ۪ٹھ، أتی آسہٕ ہاو یِمَن اِدارَن منٛز یِوان یِم زَن مُختلِف علاقَن منٛز چھِ، پَتہٕ آسہٕ ہاو بیٚہان اَمہِ کٮ۪ن سٹوٗڈَنٹَن سۭتۍ أتی اِنشاء اللہ یہِ تہٕ کوٗشِش تھاوو تہٕ تُہۍ تہِ تۄہہِ منٛز تہِ ما پیٚیہِ کٲنٛسہِ تَتھ منٛز مَدَد کینٛہہ کَرُن، سُہ کٔرِو، یعنی کٲنٛسہِ نَفرَس ما پیٚیہِ کُنہِ جایہِ وَنُن ہُہ یہِ، تہٕ اِنشاء اللہ تہٕ تۄہہِ سۭتۍ بیٚہمو اِنشاء اللہ. مےٚ چھُ یِہوٚے، مےٚ کیٛازِ اوٚن ییٚمہِ آیہِ یہِ نوٹ، مےٚ چھِ پاے ییٚتٮ۪تھ چھِ طالبہِ علم، بیٚیہِ چھُو تُہۍ واریاہ کال پٮ۪ٹھ پَران الحمدُاللہ، ہیٚچھان بوزان، تہٕ بیٚیہِ چھُو مےٚ نِش تُہۍ سٲری دایی، مےٚ نِش چھُو نہٕ تُہۍ عام بوزان وٲلۍ کیٚنٛہہ، تُہۍ چھِو سٲری دایی. دایی گوٚو نہٕ وۄنۍ یُس جُمعہ دۄہ سٲنۍ پٲٹھۍ مٮ۪مبَرَس پٮ۪ٹھ ژھٕنہِ ووٚٹھ، دایی گوٚو یُس پَنٕنہِ جایہِ لوٗکَن سَمجایہِ. مےٚ چھِ پَتہ الحمدُاللہ تۄہہِ کَمَن لوٗکَن سۭتۍ چھُو پٮ۪وان واسطہٕ، تۄہہِ کِتھ پٲٹھۍ چھُو، گۄڈٕ چھِ أکِس اِنسانَس پَنٕنہِ فِکرِ پَنٕنِس مَنہجَس کَرٕنۍ رٲچھ، اَمہِ پَتہٕ چھُس بیٚیِس تہِ سَمجاوُن کہِ یہِ کِتھ پٲٹھۍ چھُ مَنہجہِ حق، اَسہِ کِتھ پٲٹھۍ چھُ اَتھ سۭتۍ روزُن یہِ حظ یہِ لازِم. تہٕ پَتہٕ یِم زَن ییٚتِنَس یِم آیات احادیٖث تہٕ اقوال چھِ، یہِ چھُ مضموٗن یَتھ بارَس منٛز یُس نہ وۄنۍ لاسٹَس أسۍ واتان چھِ یَتھ فِکری آزٲدی ہِنٛدِس بارَس منٛز. اِنسان ییٚلہِ یَلہٕ کَرِ پَنُن پان، سُہ بَنہِ کٲنٛسہِ تہِ رامہٕ ہوٗنۍ سُنٛد شِکار. یہِ لفظ تھٲیِو یاد، ظہوٗر صٲبَن دوٚپ رامہٕ ہوٗنۍ سُنٛد بَنہِ سُہ شِکار، تِکیٛازِ سُہ رامہٕ ہوٗن کیٛاہ چھُ، سُہ چھُ ڈیوِیَنٛٹ، سُہ چھُ مُنحرِف، تہٕ اِسلیے اَسہِ چھُ تَتھ ہٮ۪س کَرُن. اَسہِ چھُنہٕ پَنُن پان تیوٗتاہ یَلہٕ ترٛاوُن کہِ اَسہِ دِیہِ کانٛہہ تہِ تھپھ تہٕ پَکنایہِ پانَس سۭتۍ، تَتھ چھُ اَسے ہٮ۪س کَرُن. بیٚیہِ ساروی کھۄتہٕ مَسلہٕ، مےٚ چھِ پَتہ الحمدُاللہ یَتھ قومَس ہیٚکہِ نہٕ شخص پَرستی یَتھ منہجہِ سلفَس سۭتۍ یِم وابستہٕ آسان، یَتھ جماعتَس یا یَتھ اَفرادَن چھُ خطرٕ دٔلیٖلہِ ہِنٛدِس بُنیادَس پٮ۪ٹھ کَرٮ۪س کانٛہہ نَفر خراب، تہٕ سُہ آسٮ۪س دٔلیٖل وَنان، چوٗنٛکہِ أمِس چھُ گۄڈٕ أمِس چھُ ساروی کھۄتہٕ بوٚڑ بارٕ دولت دٔلیٖلٕے، مگر تَتھ دٔلیٖلہِ آسٮ۪س تَمہِ آیہِ پیش کَران ییٚمہِ آیہِ نہٕ سُہ اَسلاف رٔٹمٕژ آسہِ کیٚنٛہہ، تہٕ تَتہِ نَسَن چھُ سون تٔمِس بٲیِس سۭتۍ اِختِلاف، تور گژھو نہٕ أسۍ گژھٕنۍ، تَتھ گژھو أسۍ پَنٕنہِ جایہِ پرہیز کَرٕنۍ. أتھۍ پرہیزَس مُتعلِق چھُ اَسہِ گۄڈنٮ۪تھ آیات سورت النِساج، یَتھ منٛز رب فرما وقت نزل علیکم فی الکتاب، تٔمۍ کوٚرنو تۄہہِ کِتابہِ منٛز نٲزِل، کٔمۍ کوٚر نٲزِل؟ کَتھ کِتابہِ منٛز؟ قرآنِ مجیٖدَس منٛز. اَن اِدا سمعتم آیات اللہ یُکفرو بِہا، کہِ تُہۍ ییٚلہِ بوٗزِو اللہ تعالیٰ سٕنٛزَن آیاتَن سۭتۍ چھُ کُفُر کَرنہٕ یِوان، وۄنۍ یُس تہزا اوبیہا، بیٚیہِ چھُ تِمَن ٹھٹھٕ تہٕ مقولہٕ کَرنہٕ یِوان، آیت پَرنہٕ یِوان مگر مذاق بَناونہٕ یِوان تِم آیات، یِم آیات اَسہِ تام واتنٕکۍ ذِمہٕ دار بَنے یا بُنیاد بَنے صحابہ رضی اللہ عنہم،
یُس انسان تِمنٕے آیاتن تِمنٕے خلاف آسہِ استعمال کران سُہ چھُنہ تِمن آیاتن مزاق بناوان یی گوٚو یُس تہزاو بیا فرما رب فلا تقعدوا معهم تِمن سۭتۍ مسا بِہِو کُس فرما اگر بہٕ وَنہٕ ہا تُہۍ دٔپِو ہے یہِ چھُ نصیٖحت اگر مانو ٹھیٖک مانو نہٕ پرواے چھُنہٕ چھُ رب فرماوان رۄب کَران حرام فلا تقعدوا معهم مہ بِہِو تِمن سۭتۍ حتی یخوضوا فی حدیث غیرہ یوٚتام نہٕ تِم امہِ دٔلیٖل ترٛٲوِتھ بدل دٔلیٖل اختیار کَرن بدل دٔلیٖل کیٛاہ آسہِ سُہ آسہِ حقُک بیان فرما اِنَّکُم اِذًا مِثْلُہُمْ یہِ چھُ الارم یہِ چھُ الارم تۄہہِ سارنٕے خٲطرٕ میٛانہِ خٲطرٕ تہِ رۄب فرماو وۄنۍ اگر تۄہہِ یہِ کوٚروٕ تۄہہِ دوٚپوٕ وَلہٕ بیٚہمو رۄبہٕ سٕنٛزَن آیاتَن چھُ مزاق یِوان بَناونہٕ وَلہٕ بیٚہمو فرماو اِنَّکُم اِذًا مِثْلُہُمْ تُہۍ چھِو تیٚلہِ تِمنٕے ہی یَتھ چھِ زٕ معنی زٕ معنی چھِ اَکھ معنی گوٚو یہِ چھُ تَمبیہ تُہۍ گٔژھوٕ تِتھۍ نَفر تُہۍ بٔنوٕ تِتھۍ نَفر یِم رۄبہٕ سٕنٛدٮ۪ن آیاتَن مزاق بَناوان دوٚیِم چھِ اَتھ منٛز اِنتِہٲیی زیادٕ بٔڑ وارنِنٛگ اِنَّکُم اِذًا مِثْلُہُمْ ییٚلہِ تۄہہِ سوے وَتھ اِختیار کٔرٕو آز چھُ سُہ یہِ بکواس پَران پگاہ آسکھ ژٕ پَران اِنَّکُم اِذًا مِثْلُہُمْ بٔلکہِ عجیٖب چھُ یہِ کہِ بعضے جایَن چھُ پَتہٕ گژھان مُدعی سُست گواہ چُست یہِ چھُ پَتہٕ تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ بارٕ بَنان اللہ تعالیٰ کٔرِن رحم فرما اِن اللہ جامع المنافقین والکافرین فی جہنم یَتھ آیتَس کٔرِو غور رۄب فرما بے شک چھُ اللہ تعالیٰ مُنافِقن تہٕ کافِرَن جمع کَرَن وول کَتہِ گۄڈٕ کون فرماوُن اَصٕل یُس ٹھِکانہٕ وول چھُ جہنمَس منٛز سُہ چھا کافِر کِنہٕ مُنافِق ییٚتٮ۪ن کوٚروٕ غلطی اَصٕل ٹھِکانہٕ چھُ جہنم کافِرَس خٲطرٕ پَتہٕ کَرون مُنافِق تٔمِس سۭتۍ جمع مگر رۄبَن کیٛازِ اوٚن یَتھ آیتَس منٛز گۄڈٕ مُنافِق رۄب کَس ییٚتِنَسَن فرماوان مُنافِق یُس یہِ نَفر یُس یہِ تذکِرٕ کَران چھُ یہِ نَفر سٔنِو دیانہٕ سان تُہۍ چھُو نہٕ واز بوزَن وٲلۍ الحمدُاللہ الحمدُاللہ تُہۍ چھُو نہٕ واز بوزَن وٲلۍ تِکیٛازِ تَتھ کیٛاہ چھُ آسان سُہ چھُ تۄہہِ پَتہ رۄب کٔرِن رحم اِسلیے گژھان کیٛاہ چھُ گژھان چھُ یہِ چیٖز کہِ ذِکِر کیٛاہ اوس اَتہِ چَلان آیاتُاللہ آیاتَن ہُنٛد ذِکِر اوس چَلان مگر پَتہٕ کیٛاہ اوس گژھان تَتہِ اوس ہا ہِدایت یِوان وَننہٕ یُس تہزا اوبیا یُکفر اوبیا تَتھ اِنکار کَرنہٕ خٲطرٕ تہِ بیان یِوان کَرنہٕ تَتھ مزاق بَناونہٕ خٲطرٕ یِوان تہِ بیان کَرنہٕ رۄب فرماو وۄنۍ ییٚلہِ یہِ نَفر اِنسان ییٚلہِ یہِ کَرِ یہِ چھُ ظٲہِر کَران کیٛاہ آیات حظ کِنہٕ کُفُر آیات أنٛدرٕ کیٛاہ چھُ کُفُر نٔتیٖجہٕ درٛاو أمِس کیٛاہ وَنان یُس اَکھ چیٖز ظٲہِر کَرِ بیٛاکھ کَرِ یہِ اَمہِ پَتہٕ کوٚر ییٚتٮ۪تھ رۄبَن بٔڑ وعیٖد کہِ بہٕ تھاوَکھ گۄڈٕ تِم پَتہٕ گٔے کۄم اَمہِ پَتہٕ ییٚلہِ تُہۍ مٔزیٖد وٕچھِو اَتھ بارَس منٛز بیان چھُ طویٖل تُہۍ ؤسِو بۄن کُنَتھ فُضیل بِن عیاض رحمتہ اللہ علیہ ہٕنٛز چھِ لاسٹ سیکَنٛڈ یُس زَن یہِ پیرا چھُ وقال الفضیل بِن عیاض فرما اَدرَکھ تہٕ خیار ناس مےٚ لٲبہِ رٕتۍ لوٗکھ کُلہُم اصحاب سُنہٕ یا کُلہُم اصحاب سُنہٕ اگر یہِ جُملہٕ اِستینافیہ بانو تِم سٲری ٲسۍ سُنت وٲلۍ فرما فُضیل بِن عیاض رحمتہ اللہ تِم سٲری ٲسۍ سُنت وٲلۍ ینہاونا عن اصحاب البدع تِم ٲسۍ بِدعتِیَن نِش اَسہِ رُکاوان تِم ٲسۍ بِدعتِیَن نِش اَسہِ رُکاوان وۄنۍ چھُ مسلہٕ بِدعت گوٚو کیٛاہ اہلِ حدیٖثَس میٛٲنِس بٲیِس چھِ یہِ پریشٲنی یا غلط فہمی سُہ چھُ صرف دَپان یِم لیٚدٕر بَتہٕ کوٚڑ ترٛامہِ منٛز یہِ گوٚو بِدعتی أمِس وَرٲے چھُنہٕ بیٚیہِ کٔشیٖرِ منٛز بِدعتی ژےٚ گژھی پَتہ آسُن اَکھ فِکری بِدعت چھُ یِمو لَچھ واد ترٛامیو کھۄتہٕ زیادٕ زَہر آسان ژےٚ چھی باسان وحدت الوجوٗدُک بِدعت چھُ اگر ژٕ کانٛہہ اِنسان وٕچھان ہُتہِ یِہوٚے تحرِ ترٛٲمۍ ہٮ۪تھ ژےٚ چھی باسان یہِ تہِ چھِ وحدت الوجوٗد تہٕ بیٚیہِ یہِ تحرِ ترٛٲمۍ چھُ کُنُے بِدعت ہُہ چھُ لا الہ الا اللہَس پٮ۪ٹھ اَٹیک یہِ چھُ زیادٕ کھۄتہٕ زیادٕ ژٕ دَپَکھ أمِس حدیٖث شریٖف حظ چھی دٔچھنہِ اَتھٕ اوس دیُن کھوورِتھ اَتھ حظ چھُ گوٚژھ نہٕ پَتہ آسٕنۍ سَڑکہِ پٮ۪ٹھ نہ حظ پَزِ نہٕ شو کَرُن یہِ چھُ اَتھ أکِس حدیٖث شریٖف کِس یا صدقہٕ کِس اَدبَس گوٚمُت خلاف ہُہ چھُ لا الہ الا اللہَس دُشمَن مگر مُصیٖبت چھُ یہِ کہِ اَسہِ چھِ صرف تحرِ سۭتۍ میٛادٕ ژۄکان یِہوٚے وجہ چھُ أسۍ چھِ تَتھ دَپان ہے نہ حظ یہِ چھَنہٕ قٲبلہِ قبوٗل باقٕے یِم زَن بٔڑۍ بٔڑۍ فِکری بِدعات چھِ فِکری بِدعات
یم بسا اوقات یا اکثر اوقات چھ آسان اعتقادی بدعت یہ تھزو یاد فکری بدعت زن اگر میں تۄہہِ یِم زٕ ترٛےٚ مِثال ییٚتہِ نَس دِژ اَکھ یِم فِکِر دِژ دوٚپُن بہٕ ہسا مان صوٗفی سلفیت یہِ چھُ اَکھ فِکری بِدعت بیٛاکھ دِژمو مےٚ تۄہہِ اِنکارِ حدیٖثٕچ فِکِر مگر سۄ چھِ تعویٖل یا أسۍ وَنو مِن جِہتِ تعویٖل چھُ تعویٖل کہِ انداز اِنکارِ حدیٖث یہِ چھِ فِکری بِدعت ترٛیٚیِم ووٚنمو مےٚ تۄہہِ یُس زَن عظمتِ صحابَس پٮ۪ٹھ اَٹیک گوٚو یُس زَن نَیہِ زمانہٕ کِس جہالتَس مُدلل یِم بَنو سُہ چھُ بیٛاکھ اَکھ فِکری یا علمی بِدعت ؤنۍ تو تُہۍ تَتھ یِم چھِ ہُمَن تحرِ ترٛامہِ چھِ لَچھ واد تِمو منٛز پَتہٕ نیران یعنی یہِ چھُ آسان بیول وَونہٕ یِوان زہر وَونہٕ یِوان بہٕ اوسُس أکِس عالِمَس سُنٛد پَرواں حظ پَران سُہ اوس دَپان مَن احدث بدعة احل الصيف فرمو یُس تہِ کانٛہہ اِنسان بِدعت چھُ ایٖجاد کَران سُہ چھُ اَلٹِمیٹلی واتان تَتھ بِدعتَس پٮ۪ٹھ تَلوار جٲیِز قرار دِنَس تام سُہ مطلب کیٛاہ گوٚو سُہ چھُ آسان پَگاہ یِم زَن تٔمِس تِم پَلوٕ چھِنا آسان سُہ چھُ تٔمۍ سٕنٛدۍ پَلوٕ چھِ تٔمۍ سٕنٛدِس تَتھ تھاٹَس پٮ۪ٹھ کُنہِ تہِ ایٚکٕسٹرٛیٖمَس پٮ۪ٹھ گژھنہٕ خٲطرٕ آسان تیار اِسلیے مےٚ چھُ اُمید کہِ یَتھ منٛز چھِ کِفایت یہِ کینٛژھا وَنُن اوس اللہ تعالیٰ دِیِن اَسہِ سارنٕے منہجہِ سلف سَمجھنُک توفیٖق بیٚیہِ کٔرِن اللہ تعالیٰ خاتمہٕ تہِ اَسہِ سارنٕے ہُنٛد أتھۍ پٮ۪ٹھ سُہ دِیِن استقامت و آخر دعوانا ان الحمد للہ رب العالمین.